اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، فرموکھ أمِس مٲلِس تہٕ ماجہِ یی پرٛژھنہٕ، ییٚمۍ نہٕ اتھ ایمانس سۭتۍ آسہِ پنُن عیال جوڑمُت، أمِس یی وننہٕ، ژٕ چھُکھ دھوکہٕ دِنہٕ وول بنیومُت۔ کیٛاہ چھُکھ بنیومُت؟ ونے وۄنۍ دھوکہٕ دِنہٕ وول تہٕ بس۔ مگر فرمو، الا حرم اللہ علیہ الجنہ، یِتھِس مٲلِس اللہ تعالیٰ ہن کوٚرمُت جنت حرام۔ یِتھِس مٲلِس دی نہٕ جنت ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚمۍ دیندار بنوو پنُن اولاد۔ ہُہ چھُ ہوتہِ، یہِ چھُ ییٚتہِ۔ سُہ چھُ گُزریومُت مول، یہِ چھُ ییٚتہِ۔ تُلان اَتھٕ تھوٚد، رب ارحمہما کما ربیانی صغیرا۔ ہوتہِ چھِ گژھان درجاتن بلندی۔ کٔمِس؟ مٲلِس تہٕ ماجہِ۔ سُہ چھُ تتہِ کران عرض، پروردگارو، ییٚمہِ عملہِ ہٕنٛدِ وجہ وٕنکیٚنس مےٚ درجاتن منٛز بلندی آیہِ کرنہٕ، یہِ کس عمل چھِ؟ بظٲہِر چھَنہٕ مےٚ یہِ عمل کٔرمٕژ کینٛہہ۔ تٔمِس چھُ وننہٕ یِوان، ژےٚ چھُتھ کھارا پوٗرِس اندر، ٲروٕنِس اندر، ہاورِ مِشپوٗرس اندر، ژےٚ چھُتھ پھرسلس اندر، ژےٚ چھُتھ یارِ پوٗرِس اندر، ویجبٲرِس اندر پنُن اولاد ترٛوومُت صالح تہٕ پرہیزگار۔ بظٲہِر چھُکھ نہٕ ژٕ پانہٕ وٕنکیٚنس عمل کرن وول، مگر چون صالح اولاد گوٚو چانہِ خٲطرٕ وٕنکیٚنس دعایہ کلمات کران پیش۔ کیٛاہ گوٚو کران پیش؟ دعایہ کلمات۔ یِم دعایہ کلمات تھٲے قبول پروردگارن، چانٮ۪ن درجاتن اندر کٔر بلندی ذاتِ پاکہِ حضرت اللہ۔ ہتہٕ حض مولوی صٲب، دُنیا حض از حض درۄجر، ژٕ حض چھُکھ ونان دیندار بنٲیہُکھ، پتہٕ ہیٚکہِ نا تِم دُنیاہس سۭتۍ مقابلہٕ کٔرِتھ؟ ہیٚکہِ نہ حض؟ اللہم اکثر مالہ وولدہ وبارک لہ فیما آتیتہ۔ ییٚمۍ کٔرٕے 10 ؤرین مےٚ خدمت، أمِس کٔرزِ مالس تہِ برکت عطا، عمرِ تہِ برکت عطا، اولادن تہِ برکت عطا۔ یہِ کینٛژھا أمِس عطا کرکھ، تتھ کٔرزٮ۪س برکت عطا۔ ییٚتہِ چھِ دیندارس تہِ دعا۔ یہِ گوٚو حضرت انسس خاص رضی اللہ تعالیٰ عنہ۔ مگر ییٚتہِ چھُ رسول اکرم صلی اللہ علیہ وسلم دِوان دیندارس دعا۔ نضر اللہ امرأ سمع منا شیئا۔ ہتا یُس میون حدیث بوزنہِ درٛاو، یُس میون دیٖن ہیٚچھنہِ درٛاو، یُس میون فرمان ہیٚچھنہِ درٛاو۔ سنن ترمذی، سنن ابو داؤد، سنن ابن ماجہ، بروایت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ کۭتیاہ خۄش چھِ گژھان ییٚلہِ مولوی صٲب ناو ہٮ۪تھ چھُ کٲنٛسہِ دعا کران۔ خۄش چھا گژھان کِنہٕ نہٕ؟ مگر مولوی صٲبنِس ناو ہٮ۪تھ دعا کرنس چھا گارنٹی یہِ ہیٚکہِ قبوٗل گٔژھِتھ؟ مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دعاہس چھِ، سُہ ہیٚکہِ دعا، سُہ چھُ ہمیشہِ قبوٗل گژھان۔ تِم کٔمِس چھِ دعا کران؟ نضر اللہ امرأ سمع منا شیئا، وفی روایہ سمع منا حدیثا۔ ییٚمۍ میون فرمان بوٗز، یُس میون فرمان ہیٚچھنہِ درٛاو، یُس میون کلام ہیٚچھنہِ درٛاو، یُس میون دیٖن ہیٚچھنہِ درٛاو، تر و تازہ تھٲینی ہمیشہِ پروردگار، خۄش و خرم تھٲینی ہمیشہِ پروردگار۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم دِیہِ اتھ جماعتس دعا، تِم روزِ نا خۄش تہٕ خۄشحال کِنہٕ تِمن آسہِ کمزوری؟ ژےٚ کوٚرُتھ پنُن پان کنفاین نمازن تام تھٲوِتھ، تیٚلہِ چھُے رۄب گژھان ناراض۔ کیازِ چھُے گژھان ناراض؟ دپان چھُے بنی اسرائیلس یۄس پھٹکار تہٕ دُتکار چھِ، تِمن تہِ توٚگ نہٕ شریعتُک مزاج پرزناوُن۔ تِمن کیٛاہ گوٚو؟ افتؤمنون ببعض الکتاب وتکفرون ببعض فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا ويوم القيامة يردون إلى أشد العذاب وما الله بغافل عما تعملون۔ تِمن یژھان پننہِ جایہِ باسے یہِ چھِ سہل، سۄ ہن کٔر تِمو، یژھان تِمن نفسس باسے گِرا، سۄ ہن کٔر نہٕ تِمو۔ رۄب فرماوان، ییٚلہِ تِمو شریعتُک یہِ مزاج پرٛزنوو نہٕ کینٛہہ، تِم بنے پننٮ۪ن نفسٲنی خوٲہِشاتن ہٕنٛدۍ غلام۔ أرہن اپنٲوٕکھ، أرہن ترٛٲوٕکھ۔ تِمن کیٛاہ کوٚر پتہٕ رۄبن؟ رۄب فرماوان، تِم کٔرۍ مےٚ دُنیٲوی زندگی اندر تہِ رُسوا۔ رۄبا، یتھ جماعتس نجات۔ یُس دُنیاہس اندر گژھِ رُسوا، نٮ۪بر نیرُن لایق روزِ؟ روزِ؟ تِم کٔرۍ مےٚ دُنیٲوی زندگی اندر تہِ رُسوا۔ وۄنۍ اوسُکھ دُنیٲیی پھٹکار تہٕ بس۔ وَيَوْمَ الْقِيَامَةِ يُرَدُّونَ إِلَىٰ أَشَدِّ الْعَذَابِ۔ کل جب قیامت بپا ہوگی، ان کے لیے اللہ کے حضور ایک سخت ترین عذاب ہوگا۔ مگر تۄہہِ چھُو مزاج ونان، ادخلوا فی السلم کافة۔ نماز وقت واتہِ، نماز کرٕنۍ ادا۔ مالس گوٚو ؤری برابر۔ ژوٗنٛٹھیو وول اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ پنُن بہار کُلٮ۪ن پٮ۪ٹھ بۄن کُن۔ ژوٗنٛٹھۍ وٲلۍ کُلیو پٮ۪ٹھ بۄن تہٕ پنُن حصہٕ کٔرزٮ۪س ادا۔ چاندِ برابر چھُ ؤریس 72,000، 60,000، 80,000 نقد ؤریس جمع۔ اتھ ہسا دیٖزِ ہتس ڈایہِ رۄپیہِ۔ اگر نہٕ زکوٰۃ دِنہٕ وول بنیوکھ، اگر نمازٕے یوت پرن وول بنیوکھ، یہِ تہِ گوٚو أڑٕے ہن مانٕنۍ تہٕ أڑ ہن ترٛاوٕنۍ۔ ییٚمۍ قومن یہِ مزاج ہوو، تِم چھِ دُنیاہس اندر تہِ رُسوا، تِم چھِ آخرتس اندر تہِ دردناک عذابس اندر مبتلا۔ تِمن بنایہِ مالس، تِمن بنایہِ چاندِ، تِمن بنایہِ سۄنس صرف پروردگار لہو زبیبتان۔ تٔمِس آسن واریاہ زیادٕ خطرناک أچھ، تٔمِس آسہِ واریاہ خطرناک زُبان، تٔمِس صرفس دی قوت گویٲیی پروردگار۔ سُہ صرف کرِ برابر پنُن پان گولس منٛز پیش، سُہ گژھِ أمۍ سٕنٛدِ گردن اویزان۔ ییٚمۍ نمازٕے یوت آسہِ پٔرمٕژ، زکوٰۃ آسن نہٕ دیُتمُت۔ اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما۔ اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها۔ اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اے ابن مسلم نور حق پھہلاؤ جہانس۔ اے ابن مسلم نور حق پھہلاؤ جہانس، پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ گۄڈٕ پر سبق از درسگاہ شاہ مدینہ۔ گۄڈٕ پر سبق از درسگاہ شاہ مدینہ۔ پانس تہِ تی اپناو ہیٚچھناو جہانس۔ پانس تہِ تی اپناو ہیٚچھناو جہانس۔ مشرق تہٕ مغرب زٲنراوُن فلسفۂ اسلام۔ مشرق تہٕ مغرب زٲنراوُن فلسفۂ اسلام۔ یِم داغ ازمن ہٕنٛدۍ بٕتھِس نہناو جہانس۔ یِم داغ ازمن ہٕنٛدۍ بٕتھِس نہناو جہانس۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ حٲکِم چھُ خدا انسانس وتھ باو جہانس۔ حٲکِم چھُ خدا انسانس وتھ باو جہانس۔ پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ واجب الاحترام صدور تحصیل جمعیت اہل الحدیث ضلع کلگام، انتظامیہ مسجد شریف مسجد ابن باز رحمت اللہ علیہ خیر پورہ آری ونی، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ درود و رحمت، درود و عظمت، درود و برکات، درود و سلام ٲسِن اللہ سبحانہ و تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ۔ اکہِ عظیم رٮ۪تہٕ کہِ عظیم عبادت نِش فارغ سپدن پتہٕ بیٚیہِ اللہ تعالیٰ سٕنٛدِس گرس منٛز اکہِ دینی مجلس ہُنٛد سنٛز کرُن، اہتمام کرُن، یہِ چھُ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ اللہ تعالیٰ سُنٛد کرم، فضل تہٕ احسان۔ کیازِ سانہِ خٲطرٕ چھِ حکم شریعتُک، تُہۍ گٔژھِو نہٕ عباداتن منٛز عبادات بجا اننہٕ سۭتۍ پنُن پان تھکاوٹس اندر، سستی اندر، کاہلی اندر پیش دِن کٔرِتھ کینٛہہ، بلکہ گوٚنڈ امام بخاریَن باب حدیث مبارکہ کہِ حوالہٕ، احب الاعمال الی اللہ ادومها وان قل۔ اللہ بزرگ و برترس نِش چھو تِم اعمال یا سۄ عمل پسندیدہ، محبوب، یتھ عملہِ منٛز کنٹینیوٹی آسہِ، تسلسل آسہِ، دوام آسہِ، ہمیشگی آسہِ۔ یۄس عمل سیزنلی آسہِ، سۄ عمل چھنہٕ بارگاہِ الہیس اندر پسندیدٕ۔ عملہِ منٛز گژھِ تسلسل آسُن۔ مسلمان گژھِ نہٕ اعمال بجا اننس منٛز کُنہِ خاص سیزنس منٛز دیُن، واریاہ زیادٕ جذباتن منٛز پنٕنۍ ذات پیش کٔرِتھ اور سُہ سیزن اختتام گژھنہٕ پتہٕ گژھِ نہٕ یہِ دینہٕ نِش، ایمانہٕ نِش، اعمال صالحاتن نِش، دینی مجالسن نِش، درس قرآن نِش، درس حدیث نِش کٲہلی تہٕ سستی پیش کرُن کینٛہہ۔ ابو ہریرہ چھُ راوی رضی اللہ تعالیٰ عنہ، متفق علیہ حدیث مبارک چھُ۔ سئل رسول اللہ صلی اللہ علیہ وسلم، سوال آو کرنہٕ نبی پاک صلی اللہ علیہ وسلم ہان، ای الاعمال افضل؟ کۄس عمل چھِ افضل یا کم اعمال چھِ افضل عند اللہ؟ اکھ چیز گژھِ شریعتُک مزاج پرزناوُن۔ شریعت چھُ نبض شناس، اور شریعتن کٔر پننٮ۪ن فالوورن سۄ رہبری تہٕ رہنمٲیی، یِم تھٲے نہٕ أمۍ کُنہِ عملہِ نِش محروم، بلکہ ییٚمہِ ساتہٕ ییٚمہِ عملہِ ہٕنٛز ضروٗرت ٲس سوسایٹی، ییٚمہِ ساتہٕ ییٚمہِ عملہِ ہٕنٛز تقاضہٕ ٲس سوسایٹی کران، شریعتن کوٚر پنُن فالوور تتھ کُن مائل تہٕ راغب۔ اوے چھِ أسۍ بعضے پیغمبر کریم صلی اللہ علیہ وسلم ہن نِش أکسٕے سوالس لبان واریاہ جواب، أکسٕے سوالس لبان۔ تُہۍ کٔرۍزیو سمجھنٕچ کوٗشش۔ سوال چھُ اکے طرزُک، مگر جواب کیٛاہ چھُ؟ الگ الگ۔ مثلاً سائلن کوٚر عرض، ای العمل احب الی اللہ؟ کس عمل چھِ محبوب رب العالمینس نِش؟ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، الصلاة علی وقتها، نماز پننس وقتس پٮ۪ٹھ ادا۔ بیٚیہِ کوٚر یِہوٚے سوال پیغمبر کریم صلی اللہ علیہ وسلم ہو دیُت اتھ سوالس بیٚیہِ ساتہٕ بیٚیہِ انداز جواب۔ قال حج مبرور۔ رسول اللہ صلی اللہ علیہ وسلم فرمو سٲیلہٕ سٕنٛدِس سوالس جواب، ییٚلہِ تٔمۍ ووٚن کس عمل چھِ ربس نِش محبوب، پیغمبر کریم صلی اللہ علیہ وسلم فرمو حج مبرور، حج مبرور۔ تیٚلہِ ما چھُ یہِ، اللہ تعالیٰ بچٲیِن، احادیثن منٛز کُنہِ جایہِ تۄہہِ کنٹروورشل اپروچ نظرِ یِوان؟ نہ، نعوذ باللہ۔ یہِ اوس بُنیٲدی طور شریعت نبض شناس۔ یہِ صاحب چھُ اوسمُت نمازِ منٛز سستی تہٕ کٲہلی کران۔ ہُہ صاحب چھُ اوسمُت حج ادا کرنہٕ نِش کران سستی تہٕ کٲہلی۔ ییٚمِس یُس ضروٗرت اوس، کٲنٛسہِ ووٚن، ای العمل احب الی اللہ؟ قال بر الوالدین۔ رسول اللہ صلی اللہ علیہ وسلم فرمو اتھ سوالس ترٛیٚیِم جواب، فرموکھ مٲلِس ماجہِ سۭتۍ نیکی کرٕنۍ، مٲلِس ماجہِ سۭتۍ۔ پتہٕ ییٚلہِ تُہۍ شریعتٕچ وۄنۍ مزاج پرزنٲیِو، شریعتن کیٛاہ ووٚن پتہٕ؟ یا ایھا الذین آمنوا، وۄنۍ یِمو ایمان چھُ اوٚنمُت، تتھ منٛز چھِ أسۍ تہِ تہٕ تُہۍ تہِ، چھِنہ؟ چھا کِنہٕ نہٕ؟ کیٛاہ ووٚن؟ ادخلوا فی السلم کافۃ۔ وۄنۍ چھُ تۄہہِ پوٗرٕ پوٗرٕ گژھُن اسلامس اندر دٲخل۔ سُہ کیٛاہ گوٚو؟ نمازِ ہُنٛد وق واتہِ، تمہِ ساتہٕ گٔے نماز۔ مٲلِس ماجہِ خدمتُک آسہِ ضروٗرت تہٕ تمہِ ساتہٕ گٔے مٲلِس ماجہِ خدمت۔ رۄپیہِ سوز حلال پروردگارن، مال و دولت وول بنووُکھ پروردگارن۔ ژےٚ تہٕ مےٚ آو حکم کرنہٕ، وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ وۄنۍ ییٚلہِ رۄبن آسوٗدٕ حٲلی دِژٕے، وۄنۍ ییٚمہِ ساتہٕ حجُک سیٖزن واتہِ، تَمہِ ساتہٕ کیٛاہ کرکھ؟ تَمہِ ساتہٕ کیٛاہ کرکھ؟ حج۔ اگر ژےٚ أڑٕے ہن کٔرِتھ، ژےٚ کوٚرُتھ نہٕ مالدار ٲسِتھ حج، ژےٚ کوٚرُتھ نہٕ مالدار ٲسِتھ زکوٰۃ ادا، ژےٚ پٔرٕتھ نمازٕے یوت، ژےٚ کوٚرُتھ نہٕ مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک، ژےٚ کوٚرُتھ پنُن پان کنفاین نمازن تامتھٕے یوت، تیٚلہِ چھُے رۄب گژھان ناراض۔ کیٛازِ چھُے گژھان ناراض؟ دپان چھِ بنی اسرائیلس یۄس پھٹکار تہٕ دُتکار چھِ، تِمن تہِ توٚگ نہٕ شریعتُک مزاج پرٛزناوُن۔ تِمن کیٛاہ گوٚو؟ افتؤمنون ببعض الکتاب وتکفرون ببعض فما جزاء من یفعل ذلک منکم الا خزی فی الحیاة الدنیا ویوم القیامة یردون الی اشد العذاب وما اللہ بغافل عما تعملون۔ تِمن یژھان پننہِ جایہِ باسے یہِ چھِ سہل، سۄ ہن کٔر تِمو۔ یژھان تِمن نفسس باسے گِرا، سۄ ہن کٔر نہٕ تِمو۔ رۄب فرماوان، ییٚلہِ تِمو شریعتُک یہِ مزاج پرٛزنوو نہٕ کینٛہہ، تِم بنے پننٮ۪ن نفسٲنی خوٲہِشاتن ہٕنٛدۍ غۄلام۔ أرہن اپنٲوٕکھ، أرہن ترٲوٕکھ۔ تِمن کیٛاہ کوٚر پتہٕ رۄبن؟ رۄب فرماوان، تِم کٔرۍ مےٚ دُنیٲوی زندگی اندر تہِ رسوا۔ رۄبہ یتھ جماعتس نجات۔ یُس دُنیاہس اندر گژھِ رسوا، نٮ۪بر نیرُن لایق روزِ؟ روزِ؟ تِم کٔرۍ مےٚ دُنیٲوی زندگی اندر تہِ رسوا۔ وۄنۍ اوسُکھ دُنیٲیی پھٹکار تہٕ بس۔ وَيَوْمَ الْقِيَامَةِ يُرَدُّونَ إِلَىٰ أَشَدِّ الْعَذَابِ۔ کل جب قیامت بپا ہوگی، ان کے لیے اللہ کے حضور ایک سخت ترین عذاب ہوگا۔ مگر تۄہہِ چھُو مزاج ونان، ادخلوا فی السلم کافة۔ نماز وقت واتہِ، نماز کرٕنۍ ادا۔ مالس گوٚو ؤری برابر۔ ژوٗنٛٹھیو وول اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ پنُن بہار کُلٮ۪ن پٮ۪ٹھ بۄن کُن۔ ژوٗنٛٹھۍ وٲلۍ کُلیو پٮ۪ٹھ بۄن تہٕ پنُن حصہٕ کٔرزٮ۪س ادا۔ چاندِ برابر چھُ ؤریس 72,000، 60,000، 80,000 نقد ؤریس جمع۔ اتھ ہسا دیٖزِ ہتس ڈایہِ رۄپیہِ۔ اگر نہٕ زکوٰۃ دِنہٕ وول بنیوکھ، اگر نمازٕے یوت پرن وول بنیوکھ، یہِ تہِ گوٚو أڑٕے ہن مانٕنۍ تہٕ أڑ ہن ترٛاوٕنۍ۔ ییٚمۍ قومن یہِ مزاج ہوو، تِم چھِ دُنیاہس اندر تہِ رسوا، تِم چھِ آخرتس اندر تہِ دردناک عذابس اندر مبتلا۔ تِمن بنایہِ مالس، تِمن بنایہِ چاندِ، تِمن بنایہِ سۄنس صرف پروردگار لہ زبیبتان۔ تٔمِس آسن واریاہ زیادٕ خطرناک أچھ، تٔمِس آسہِ واریاہ خطرناک زُبان، تٔمِس صرفس دی قوتِ گویٲیی پروردگار۔ سُہ صرف کرِ برابر پنُن پان گولس منٛز پیش، سُہ گژھِ أمۍ سٕنٛدِ گردن اویزان۔ ییٚمۍ نمازٕے یوت آسہِ پٔرمٕژ، زکوٰۃ آسٮ۪ن نہٕ دیُتمُت، سُہ کتھ گژھٮ۪س اویزان؟ گردن۔ کتھ حض؟ پتہٕ کیٛاہ ونٮ۪س؟ یکدم لاگٮ۪س ٹۄپناوُن۔ پتہٕ کیٛاہ ونٮ۪س؟ هذا مالك وهذا كنزك۔ یِہوٚے چھُ چون مال، یِہوٚے چھُ چون خزان۔ پڑھاو عبدالرؤف صٲبن، پڑھاو اعجاز صٲبن، پڑھاو میانیو عزیزو شفیقو رئیس صٲبن، پڑھاو میانیو صدور تحصیلو ناظم تبلیغن علماؤ۔ ونیاکھ، إن الذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ پجاو یِمو لوٗکو سۄن تہٕ چٲنۍ تھوو گرس اندر خزانہٕ، پتہٕ گوکھ نہٕ پروردگار سٕنٛدِ وتہِ منٛز خرچاونُک توفیق۔ فبشرهم بعذاب أليم۔ یِمن مال جمع تھاون والٮ۪ن، یِمن سۄن المارٮ۪ن منٛز جمع تھاون والٮ۪ن، یِمن چٲنٛدۍ المارٮ۪ن منٛز جمع تھاون والٮ۪ن ؤنِو، فبشرهم بعذاب أليم۔ وقت چھُ یِنہٕ وول، اتھ سۄنس بدل، اتھ چاندِ بدل، اتھ رۄپیہِ بدل، دینارس بدل، درہمس بدل دی دردناک عذاب پروردگار۔ يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم، هذا ما كنزتم فذوقوا العذاب بما كنتم تكنزون۔ قیامت گژھِ بپا، یِمن دینارن، درہمن، سۄنس تہٕ چاندِ کاڑِ جہنمس منٛز پروردگار۔ کتھ منٛز؟ پتہٕ لاگہِ یِمے پچہِ، نارو پچہِ، امہِ سۄنہٕ سٕنٛدۍ، امہِ چاندِ ہٕنٛدۍ، امہِ دینارچہِ، امہِ درہمچہِ۔ کتھ لاگٮ۪س؟ جباههم وجنوبهم وظهورهم۔ شانن تہِ لاگٮ۪س یِمے نارو پچہِ پروردگار، ڈیکس تہِ لاگٮ۪س یِمے نارو پچہِ پروردگار، لڑکانٮ۪ن تہِ لاگٮ۪س یِمے نارو پچہِ پروردگار۔ پتہٕ پٔرۍزیو تُہۍ شرح گوٚبرۍ میٲنۍ، تُہۍ پٔرۍزیو پانے، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، چھِو نا؟ اصل پٔرمٕتۍ لیکھمٕتۍ۔ پرُن تہِ گژھِ کِنہٕ بوزوٕے یوت؟ پرُن چھا کِنہٕ بوزوٕے یوت؟ پرُن چھا؟ کُس کُس چھُ تیار پرنہٕ خٲطرٕ؟ سٲری ہا؟ انشاءاللہ، انشاءاللہ۔ پتہٕ چھُ شرح، پتہٕ چھُ تفسیٖر۔ ڈیکہٕ، لڑکانہِ تہٕ بیٚیہِ کیٛاہ؟ ییٚلہِ کٲنٛسہِ سختی چھِ یِوان، یا دی سُہ زٔمیٖنَس کُن ڈیکہٕ، یا بیٚہہِ لَرِ، یا بیٚہہِ یَڈ ہیوٚر کُن کٔرِتھ۔ مگر أمِس آسن پچہِ لٲگِتھ ڈیکس تہِ، نہ ہیٚکہِ یہِ بۄن کُن جُکِتھ، نہ ہیٚکہِ یہِ پتھ کُن جُکِتھ، نہ ہیٚکہِ یہِ لَرِ پھِرِتھ۔ أمِس آسہِ ژورؤنی طرفن تھوٚومُت عذاب ذاتِ پاکہِ حضرتِ اللہ۔ یکدم گژھِ اعلان، هذا ما كنزتم لأنفسكم۔ یِہوے گوٚو چون خزانہٕ، یتھ ژٕ کیٛاہ اوسُکھ کران؟ حافظ صٲب اوس نا پران ماہِ رمضانس تہِ، ماہِ رمضان پتہٕ تہِ۔ ويل لكل همزة الذي جمع مالا وعدده۔ اوے چھُ پرُن۔ اگر پٔتۍ کِنۍ فکرِ ترِ، أمِس آسہِ تھر۔ اسہِ چھنہٕ اوے ماہِ رمضانس ژاسٕے ژلان۔ وۄنۍ ژٔج اسہِ ژاس۔ یہِ چھِ ماہِ رمضانسٕے یوت کٲشرٮ۪ن ژاس۔ کیازِ؟ ترٛےٚ آیت گژھن یِنۍ پرنہٕ، کِنہٕ ژوٗرِم تہِ پرو؟ ألم تر كيف فعل ربك بأصحاب الفيل۔ قل هو الله۔ اکھ زمانہٕ اوس، أسۍ ٲسۍ تراویح تُلان کتہِ پٮ۪ٹھ؟ ويل لكل همزة لمزة۔ پتہٕ پرٛٮ۪تھ کُنہِ دوٚیمہِ رکٲژ قل هو الله أحد۔ پتہٕ بیاکھ زمانہٕ، ألم تر كيف فعل ربك بأصحاب الفيل۔ پتہٕ کٔر محنت رژھا علماہو۔ ییٚمۍ جماعتن تہِ کٔر تھوڑا محنت، ییٚمۍ تہِ کٔر تھوڑا محنت۔ کٔر نا کِنہٕ نہٕ؟ نہ، اگر کٔرٕن تہٕ مانُن تہِ گژھِ۔ ییٚمۍ دوٚپ، نسا ہے، وۄنۍ ہسا چھِ یتھ ماہِ رمضانس منٛز پرٛٮ۪تھ رٲژ اوسمُت یِوان جبریٖل علیہ الصلوۃ کٔمِس سۭتۍ؟ ملاقات کرنہِ چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھِ تِم کھٮ۪وان، نہ چھِ تِم چٮ۪وان۔ تتہِ ٲس نہٕ پھیٖرِن ویٖرِن آسان تیار۔ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ اوس ملاقات کرنہِ یِوان۔ فرشتہٕ چھِنہٕ کھٮ۪وان تہٕ چٮ۪وان، مگر حين يلقاه جبريل فيدارسه القرآن۔ اتہِ اوس ییٖژاہن نٲزِل اوس آسان گوٚمُت قرآن۔ مےٚ کیازِ ووٚن نٲزِل؟ یہِ گوٚو 2 ہجری منٛز رمضان فرض۔ روزٕ کر گٔے فرض؟ 2 ہجری منٛز۔ قرآن مجید کر گوٚو مکمل؟ قرآن مجید گوٚو مکمل پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ انتقال برونٛہہ برونٛہہ۔ 11 ہجری منٛز کوٚر تِمو ربیع الاولس منٛز انتقال۔ ٲخری سورہ گوٚو نازل سورۃ النصر۔ گوٚبرۍ تھاوان یاد۔ ٲخری سورہ کُس گوٚو نازل؟ اذا جاء نصر اللہ والفتح۔ ٲخری آیت گٔے سورہ بقرہٕچ نازل۔ ویوم ترجعون۔ تۄہہِ چھو سارنٕے معلوم، بہٕ چھُس یادٕے یوت پاوان۔ 2 ہجری منٛز لوگ جبریلن تہِ یُن علیہ الصلوۃ والسلام، ماہ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز۔ یوٗتاہ اوٚتتھ تام اوس آسان قرآن پاک گوٚمُت نازل، تیوٗتاہ اوس اعادٕ کران، رِپیٖٹ کران، بوزناوان پننہِ زبٲنہِ مبارکہٕ۔ کٔمِس؟ جبریل علیہ السلامس۔ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کم از کم پزِ مسلمانس ماہ رمضانس منٛز قرآن پاکس اکھ گردان، کم از کم اکھ، زیادٕ کھۄتہٕ زیادٕ یوٗتاہ توفیق آسس تہٕ تیوٗتاہ۔ فرمووُکھ، یہِ چھُ شہر القرآن، یتھ منٛز گژھِ زیادٕ مسلمانس توفیق میلُن، یہِ گژھِ قیام اللیلس منٛز زیادٕ بوزُن۔ کیٛاہ؟ قرآن۔ پتہٕ کٔر محنت علماہو، دوٚپُکھ، یہِ چھُنہٕ وۄنۍ شایان، أسۍ آسو الم ترا پٮ۪ٹھ، وۄنۍ ہسا کھولو أسۍ دارالعلوم العصریہ، وۄنۍ ہسا کھولو أسۍ دارالقرآن والحدیث، وۄنۍ ہسا کھولو أسۍ مرکز ابن مسعود لتحفیظ القرآن، وۄنۍ ہسا کھولو أسۍ مدرسۃ البنات، وۄنۍ ہسا کھولو أسۍ مدرسۃ العائشہ لتحفیظ القرآن، وۄنۍ ہسا کروکھ أسۍ یِم کیٛاہ ساجد اشرف صٲب تیار، یہِ آسہِ اَسہِ بوزناوان الرحمن علم القرآن، خلق الانسان علمہ البیان۔ أسۍ ہسا بوزو وۄنۍ زیادٕ زیادٕ قرآن۔ مگر پتہٕ آسو أسۍ انشاءاللہ اکھ اکھ رکوع، اکھ اکھ پارٕ رٮ۪تس اندر ترجمہٕ تہٕ تفسیٖر سان تہِ پرنٕچ کوٗشش کران۔ کیازِ آسو کران؟ تلاوت تہِ چھِ پوٚز، بہٕ کرٕ نہٕ تتھ انکار، مگر بقول علامہ ابن القیم، سٲری پٔرِو رحمت اللہ، مےٚ نزدیٖک چھِ أکِس آیتس پٮ۪ٹھ غور و تدبر کرُن، امیُک تفسیٖر حٲصِل کرُن سارے قرآن مجید کہِ تلاوتہٕ کھۄتہٕ بہتر۔ کتھ چھا فکرِ تران؟ یُس اکھ آیت ہیٚچھنٕچ کوٗشش، اوے پزِ یِمن حفاظن، تۄہہِ چھُو مبارک۔ مگر حافظٕے یوت گژھِ نہٕ نیٚچوٗ بناوُن پتہٕ کینٛہہ، کیازِ تیٚلہِ چھُنہٕ تٔمِس تہِ میلان کینٛہہ یہِ مول موج یژھان۔ یُتھ نہٕ تۄہہِ ہتک گژھِ۔ بہٕ چھُس ونان، حفظِ قرآن کرٕنۍ چھِ بٔڑ عمل، مگر حافظ سٕنٛدِ خٲطرٕ چھُ افضل، یہِ گژھِ امہِ پتہٕ تفسیٖرِ قرآن تہِ، أمۍ سٕنٛدِ سۭتۍ واتہِ واریاہ زیادٕ فٲیدٕ، بنسبتہِ اگر یہِ صرف روٗد کیٛاہ؟ حافظٕے یوت۔ أمِس کیٛاہ پزِ پرُن؟ تفسیٖرِ قرآن۔ أمِس پزِ عالمیت کرٕنۍ، أمِس پزِ فضیلیت کرٕنۍ حٲصِل، تاکہِ یہِ کرِ قومس واریاہ زیادٕ قرآن مجیدس متعلق کنٹریبیوشن پیش۔ یہِ بنایہِ پننِس علاقس منٛز زانن وٲلۍ، پنٕنۍ بٲے، پنٕنۍ ہمساے، پنٕنۍ یار دوس۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرموو، یتھ کائناتس منٛز چھِ کینٛہہ لوٗکھ اہل اللہ، اہل اللہ، وۄنۍ چھِ کٲشِر پٲٹھۍ أسۍ ونان کیٛاہ؟ اہل اللہ۔ کیٛاہ چھِ ونان؟ اصلی لفظ کیٛاہ چھُ؟ اہل اللہ۔ ان للہ من الناس اہل اللہ۔ لُکو اندر چھِ کینٛہہ لوٗکھ یِم زن اہل اللہ چھِ، یِمن اللہ تعالیٰ سٮ۪ٹھاہ پسند چھُ کران، یِمن اللہ تعالیٰ سٮ۪ٹھاہ محبوب چھُ تھاوان۔ ییٚلہِ یہِ بوٗز صحابو، تِمو کوٚر عرض، قالوا یا رسول اللہ صلی اللہ علیہ وسلم، تِمن اوس شوق، اسہِ روو شوق، أسۍ چھِ زیادٕ پہمتھ دُنیاہسٕے پتہٕ، چھا کِنہٕ نہٕ؟ مگر تِم ٲسۍ زیادٕ پہم کتھ پتہٕ؟ دیٖنس پتہٕ۔ تِم ٲسۍ دیٖن ہیٚچھنہٕ خٲطرٕ۔ تتٮ۪ن 9 وُہرٕے حضرت انس بن مالک، سٲری پٔرِو، رضی اللہ۔ ییٚتہِ تہِ چھُ واریاہن میانٮ۪ن کورٮ۪ن تہٕ لڑکن مبارک۔ خاص کر دِمہٕ بہٕ پننہِ تٔمِس کورِ مُبارک، یۄس کوٗر از الحمدللہ پانہٕ ییٚمہِ جماعت کہِ وساطت عالمہ بننہٕ پتہٕ درجن واد پننٮ۪ن یِمن بچین گٔے حافظہ بناوان، عالمہ بناوان۔ تٔمِس کورِ چھُ میانہِ طرفہٕ مُبارک، سۄ چھِ میانہِ جگرُک ٹُکرٕ۔ اللہ تعالیٰ کٔرِن ہیٚینس زیادٕ کٲم یِمن میانٮ۪ن گوٚبرن سان۔ أمِس میانہِ کورِ ہٕنٛز یہِ محنت تہِ کٔرِن قبوٗل، بیٚیہِ بنٲونس والدینن ہٕنٛدِ خٲطرٕ یہِ توشے آخرت تہٕ صدقے جاریہ۔ یتھ علاقس چھُ یہِ شرف، ییٚتہِ چھِ نیران ہونہار طلبہ تہٕ طالبات۔ کیازِ کنڈٮ۪ن منٛز چھُ پھلان، زور پہن ؤنِو، کنڈٮ۪ن منٛز چھُ پھلان۔ بظٲہِر چھُ یہِ اند کُن علاقہٕ۔ خارٕ پوٗر چھُ بنیومُت خیر پوٗرٕے، ییٚتہِ چھُ خیرٕے وۄنۍ زیادٕ، چھُنہ؟ وۄنۍ چھِ أسۍ خیر بنٲومٕتۍ، مگر یہِ چھُ تھاوُن باقٕے۔ کیازِ عمل، گۄڈٕنیُک حدیث تھٲیزیو تُہۍ یاد، عمل گٔے سۄ یتھ منٛز کیٛاہ آسہِ؟ تسلسل، ہمیشہِ۔ یُتھ نہٕ تُہۍ تھٔکِو زانٛہہ، وۄنۍ چھُ دوٚیِم پور کرُن، وۄنۍ چھِ لایبریری بناوٕنۍ، وۄنۍ چھِ بیٚیہِ زٔمیٖن ہیٚنۍ، وۄنۍ چھُ درسگاہ بناوُن۔ رۄبس ٲسۍزیو منٛگان، پروردگارا، یوٚتام بہٕ زِندٕ چھُس، توٚتام تھٲیزِ مےٚ دیٖن چہِ کامہِ منٛزٕے آوُر۔ واریاہ چھِ آوُر کتھ منٛز؟ دُنیا بناونس منٛز۔ تِمن چھنہٕ یڑا پیڑا یِوان کینٛہہ۔ 10 کنال ہیٚتِکھ، تمہِ پتہٕ بیٚیہِ 5 کنال، پتہٕ بیٚیہِ 5 کنال، پتہٕ بیٚیہِ 5 کنال۔ تِم چھِ فخر زانان، مےٚ گوٚو چِنہِ وُڈرٕ پٮ۪ٹھ گٔے مےٚ 17 کنال، کنٮ۪ل ون گٔے مےٚ بیٚیہِ 20 کنال، پتہٕ گٔے مےٚ بیٚیہِ یپٲرۍ بیٚیِس علاقس اندر 20 کنال۔ تہٕ پتہٕ چھِ دپان، سورہ فاتحہ پوٚرمُت؟ دپان، نہ، یِہوٚے قرآنٕے یوت چھُنہٕ پوٚرمُت، باقٕے چھُ سورُے۔ 20 کنال چھِ زٔمیٖن، الحمدللہ، ہوٹل چھُ فلٲنۍ جایہِ، کمپلیکس چھُ فلٲنۍ جایہِ، أکِس نیٚچوِس دیُت ہوتہِ بزنس اسٹیبلش کٔرِتھ، بیٚیِس نیٚچوِس دیُت ییٚتہِ۔ أمۍ گوٚبرن قرآن پاک پوٚرمُت، نہ حظ، تِم چھِ بڑٕ نیک۔ نٮ۪مازا پران، نہ، نیک چھِ، مگر یِہوٚے نٮ۪ماز چھِنہٕ پران کینٛہہ۔ نیک چھِ تِم واریاہ، مگر نٮ۪ماز چھِنہٕ پران۔ یہِ چھُ پنُن پنُن سونٛچ۔ نٮ۪مازِ بغٲر ہیٚکیٛاہ کانٛہہ نیک ٲسِتھ؟ ییٚمۍ نہٕ قرآن آسہِ پوٚرمُت، سُہ ہیٚکیٛاہ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ شِہِل کُل بٔنِتھ؟ ہیٚکیٛاہ؟ تتہِ چھا ہٲیِتھ، ییٚمِس رۄپیہِ زیادٕ اولادس، سُے چھُ شِہِل کُل، کِنہٕ تتہِ چھُ ہٲیِتھ، أو ولد صالح؟ مےٚ وَنیٛاو اوترٕ، بیٚیہِ تہِ وَنہٕ۔ ییٚلہِ فِکری یلغار چھُ گژھان، ییٚلہِ فِکر چھِ بدلان، اتھ چھِ ونان از أسۍ میٹیریلسٹک سونٛچ، مادی سونٛچ۔ کیٛاہ سونٛچ؟ تمہِ ساتہٕ چھُ گرن منٛز تہِ مزاج پتہٕ بدلان۔ تتہِ تہِ چھُ تٔمۍ سٕے نیٚچوِس سلیوٹ، السلام علیکم۔ یہِ چھُ مےٚ بڑٕ ٹوٹھ۔ یپٲرۍ تہِ چندٕ بران، یپٲرۍ تہِ چندٕ بران۔ أمۍ تھوٚو نہٕ مےٚ پرٕ کینٛہہ، یہِ چھُ 2 لچھ زینان رٮ۪تس۔ پتہٕ وٕچھن یکھ، أمۍ زیٹھروو صرف ریشہ، بیٚیہِ کلس پٮ۪ٹھ ٹوٗپیہ، تہٕ بیٚیہِ چھُ یِہوٚے نٮ۪ماز پران۔ تہٕ اگر گٔیس مُشکِلی سان پننِس گرس، برابر دِیا، أمۍ اوٚنسٕے بہٕ تنگ۔ یہِ چھُنہٕ مسجد منٛزٕے نیران، یہِ چھُ فِکری یلغار۔ یہِ کیٛاہ چھُ؟ فِکری یلغار۔ مگر ییٚلہِ موج آسہِ زانن واجِنۍ، ییٚلہِ مول آسہِ زانن وول، تیٚلہِ چھُ حضرت انس بن مالکس مول مران کٲفِر۔ کیٛاہ مران؟ کیٛاہ مران؟ موج چھِ دیندار۔ ماجہِ تہٕ مٲلِس گٔے لڑٲے۔ یہِ گٔے نہٕ لڑٲے لیٚدٕر چھِ کم سِنِس یا نوٗن چھُ کم۔ لڑٲے گٔے، مول چھُ ونان، نیٚچوٗ کوٚرُتھ دربدر، یہِ سوٗزُتھ درسگاہہِ محمدی صلی اللہ علیہ وسلمس۔ یتھ درسگاہس منٛز پرناون وول، ہیٚچھناون وول محمد رسول۔ کیٛاہ منظر آسہِ ییٚلہِ دۄن بٲژن آسہِ پانہٕ ؤنۍ تکرار گژھان۔ اللہ اکبر۔ دوٚپنس، یہِ کوٚرُتھ دربدر، یہِ کوٚرُتھ نوُرٕے حوالہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مگر ماجہِ دوٚپ، بہٕ کرٕ چون تکرار تہِ برداشت، بہٕ کرٕ چون مار پیٖٹ تہِ برداشت، مگر امہِ درسگاہ منٛز بہٕ یہِ گوٚبُر واپس انن نہٕ، یہِ گژھِ تاریخس منٛز زِندٕ روزُن۔ خادمِ رسول صلی اللہ علیہ وسلم۔ پتہٕ آیس اکہِ دۄہ موجی سۭتۍ انس خادمک، ادع اللہ لہ۔ یہِ حض چھُم سۭتۍ چون خادم۔ ناو کیٛاہ چھُس؟ انس رضی اللہ۔ تُلکھ نا دستِ مبارک، کرکھ نا میٲنِس گوٚبرس تہِ دعا یا رسول اللہ۔ تٔمۍ ووٚن، أمۍ سٕنٛدِ خٲطرٕ کٔرِو دعا۔ ووٚنُن رہبر کامل صلی اللہ علیہ وسلمس۔ مےٚ تہِ ووٚن مولوی صٲبس دعا کر، مگر مےٚ چھُنہٕ شاید کٲنٛسہِ مٲلۍ وُنیُک تام ووٚنمُت، مےٚ کر دعا، میون نیٚچو گژھِ عالم بنُن۔ میٲنِس نیٚچوِس کر تہٕ حض دعا یا رسول اللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم ٲسۍ نبض شناس۔ أمۍ چھِ خاندار سٕنٛدِ رنٛگۍ تُجمٕژ سختی واریاہ۔ حضرت انسن گُزٲرۍ وۄنۍ 10 ؤری، 9 وُہُر اگر اوٚنُکھ، 10 ؤری گُزٲرٕنۍ، وۄنۍ کٔژ وُہُر ووت یہِ؟ 19 وُہُر۔ اوٚتُے تامتھ چھُ کیریَر أزکِس اصطلاحس منٛز کیریَر بنان۔ کوٚتامتھ بنان؟ اوٚتتھ تامتھ یہِ سورُے مِشنری سکوٗلس، أمِس گژھِ لینٛگویج گژھٕنۍ، أمِس گژھِ فارن انگلش تگُن، أمِس تہِ فلٲنۍ چیٖز تگُن، أمِس چھُ کیریَر میٲنسٕے درسگاہس منٛز وۄنۍ۔ یہِ اوس ییٚمے درسگاہُک سٹوٗڈنٹ۔ تُلِس دستِ مبارک محمد رسول اللہ۔ دستِ مبارکس منٛز کُس دعا دیُت پیغمبر کریم صلی اللہ علیہ وسلم پننہِ دہنِ مبارک؟ اللہم اکثر مالہ وولدہ وبارک لہ فیما اعطیتہ۔ ترٛٮ۪شوَے الفاظ تھٲیِو تُہۍ یاد۔ وۄنۍ کٔر أمۍ 10 ؤرین خدمت چٲنِس ٲخری پیغمبر صلی اللہ علیہ وسلمس۔ وۄنۍ تھٲیزن نہٕ دُنیٲوی طور تہِ پانس بغٲر کٲنٛسہِ ہُنٛد۔ دیندار چھُنہٕ محتاج آسان، یاد گژھِ تھاوُن۔ یُس نیٚچو عالم بنہِ، تٔمِس چھُ غیبی مدد کران ذاتِ پاکہِ۔ یُس دیٖنس بکار لگہِ، تٔمِس پایہِ نہٕ پرٕ پروردگار۔ یہِ سونٛچ ترٛٲیِن مٲلۍ تہٕ مٲج، اگر مےٚ حافظ بنوو، عالم بنوو، تٔمِس کیٛاہ بنہِ؟ پیغمبر کریم صلی اللہ علیہ وسلم ووٚن دُعاہس منٛز، اکھ کٔرزٮ۪س مالس تہِ برکت عطا، بیٚیہِ کٔرزٮ۪س اولادن تہِ برکت۔ وبارک لہ فیما اعطیتہ۔ یہِ کیٛاہ ژٕ أمِس سوزکھ، تتھ کٔرزٮ۪س برکت۔ کرکھ نا یہِ دُعا سانٮ۪ن اولادن ہٕنٛدِ حقہٕ تہِ قبوٗل، کرکھ نا ییٚمہِ جماعت ہٕنٛدِ حقہٕ تہِ قبوٗل۔ پننہِ ڈیرٕ کٔرزِ سیر، پانس بغٲر تھٲیزِ نہٕ کٲنٛسہِ ہُنٛد۔ بوٚڑ دُعا چھُے، سانٮ۪ن گوٚبرن ہٲیزِ صراطِ مستقیم، تِہنٛدِ ذٔریعہٕ شہلٲیزِ سانہِ چشمہٕ۔ واجعلنا للمتقین۔ أسۍ گژھو تِمن 10 بٲژن ہٕنٛدۍ زِٹھۍ بنٕنۍ، یِم نمازِ گُزار آسن، یِم تلاوت کرن وٲلۍ آسن، یِم ذکر و اذکار کرن وٲلۍ آسن، یِم عبادت گُزار آسن۔ مےٚ چھِ تیٚلہِ قبر شِہِج، ییٚلہِ میون نیٚچو آسہِ نمازِ، ییٚلہِ میٲنۍ کوٗر آسہِ با حیا تہٕ با کردار۔ نتہٕ چھُ مٲلِس مسلم کتاب العمارہ پرٕنۍ۔ خبر بہٕ کوٚت واتہٕ، مےٚ تگیا موضوع سمیٹُن۔ اللہ تعالیٰ چھُ بہتر زانان، تہٕ مگر ییٖژاہ ہن وۄنۍ مےٚ اللہ تعالیٰ وننایہِ، تیٖژاہ ہن ونہٕ بہٕ، تہٕ تُہۍ تھٲیزیو یاد۔ فرمووُکھ، ما من عبد، مسلم کتاب العمارہ، یسترعی اللہ رعیۃ، کانٛہہ تہِ بندٕ ییٚمِس اللہ تعالیٰ ہن رعیت کٔر عطا، یہِ بنووُن جبس زیُٹھ۔ کیٛاہ بنووُن جبس؟ أمِس دیُتُن جبہٕ۔ اکھ جبہٕ چھُ آسان بوٚڑ، بیٛاکھ جبہٕ چھُ آسان، بقول علامہ ابن باز، سٲری پٔرِو رحمت اللہ، اَمہِ نِش چھُ مراد رعیت کبریٰ، رعیت صغریٰ۔ رعیت کبریٰ گوٚو بادشاہ، تٔمِس چھِ سٲرسٕے مُلکس متعلق پرٛژھ گٲر۔ یُس یتھ مُلکس آسہِ، یُس یتھ سٹیٹس، تٔمِس کتھ چھِ سارنٕے لُکن متعلق پرٛژھ گٲر۔ رعیت صغریٰ گٔے، بہٕ تہِ چھُس ٲٹھن بٲژن زیُٹھ، ژٕ تہِ چھُکھ 10 بٲژن۔ ژےٚ پرٛژھی یِمن 10 بٲژن متعلق۔ فرمووُکھ، أمِس تہِ دِتۍ 10 بٲژ پروردگارن۔ کٔژ بٲژ؟ ژٕ تہِ چھُکھ بادشاہ اکہِ رعیتُک۔ ژےٚ تگیا یہِ بادشاہیت کرٕنۍ یا نہ تگیا؟ فرمووُکھ، یہِ بنوو أمۍ بادشاہ رۄبن 10 بٲژن ہُنٛد۔ مگر أمِس تٔج نہٕ بادشاہیت کرٕنۍ۔ کیٛاہ تٔجِس نہٕ؟ جب توٚگُس نہٕ رچھُن۔ یموت وہو یموت، گُزریو ییٚلہِ موت آس، وہو غاش لرعیتہ۔ أمِس یُس یہِ 10 بٲژن ہُنٛد جب اوس، یہِ چھُس نہٕ توٚگمُت کنٹرول کرُن۔ اتھ سۭتۍ چھُن کوٚرمُت دھوکہٕ۔ تۄہہِ ترِ کتھ سارنٕے فکرِ۔ مُلٲزِم چھِن بنٲومٕتۍ، مکانہ دُکانہ تہِ دیُتمُت، 10 لچھن دیُتمُت کورِ سۄن تہِ۔ چھُنہ بہٕ تہِ دِوان، ژٕ تہِ دِوان۔ بیٚیہِ دیُتمُت أمِس پلاٹ تہِ ہٮ۪تھ۔ مگر یۄس دیٖنی ذمہٕ دٲری ٲس مٲلِس، کتھ تام؟ عیالس تام۔ دیٖنی ذمہٕ دٲری چھُنہٕ بنیومُت نکھٕ والن وول۔ دُنیا پرست، دُنیا دار، زر پرست بنٲیِن۔ بہت کچھ دیا، جس کا شمار ہی نہیں ہے۔ آج کل کے والدین اپنے بچوں کے تئیں دنیاوی لحاظ سے بہت متفکر نظر آ رہے ہیں۔ پننہِ زندگی منٛزٕے ژورن بچن ژور مکان، ژور دُکان، ژور کارخان، ژور باغ۔ بہٕ چھُس نہٕ خلاف، بہٕ تہِ کوٗشِش کران، تُہۍ تہِ کوٗشِش کران۔ مگر ییٚلہِ دیٖنی طور اتھ عیالس کُن نظر ترٛاوو، اتہِ نہ چھُ کوٗرٕے دیٖندار، نہ مسجد پتہ، نہ درسگاہ پتہ، نہ زانٛہہ کالچن کتھا وۄتھان یتھ مسجد دِمہٕ ہو توتہِ دٲرہ۔ نہ وننٕے مول زانٛہہ اورٕ یِتھ نہ۔ وَن سا پانٛژھ وقت پٔرتھا؟ وَن سا کھۄفتنس اوسکھا مسجد شریفس منٛز؟ وَن سا شامن کٔمۍ کٔر امامت؟ سُہ نہ بیٚیہِ پاو بہٕ یاد۔ قاضی شُری، سٲری پٔرِو، رحمت اللہ، قاضی القضا، چیف جسٹس، فاروق اعظم سٕنٛدِ وقتہٕ چیف جسٹس۔ نیٚچوِس سوزان ییٚتہِ بہٕ آس، ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، جیل سوزان مولٕے پننِس أمِس نیٚچوِس۔ کٔمِس؟ قاضی شُری سوزان پننِس نیٚچوِس جیل۔ تٔمِس نہٕ قصوٗر بظٲہِر کٕہٕنۍ، مگر دِگر نماز نہٕ تٔمۍ پٔرمٕژ مسجد شریفس اندر جماعت کینٛہہ۔ پرٛژھنہٕ یِوان کیٛازِ؟ دپان بہٕ اوسُس کٹنگ کران۔ کیٛاہ اوسُس کران؟ مس سنبھالان۔ قاضی شُری دپان بہٕ چھُس اکہِ طرفہٕ چیف جسٹس، میون نیٚچوٗ پرِ نہٕ دِگر نماز باجماعت، أمِس چھَنہٕ ہیٚژمٕژ ڈیویشن گژھٕنۍ، أمِس چھُنہٕ دیٖنی سونٛچ ہیوٚتمُت کیٛاہ گژھُن۔ أمۍ کوٚر رٲبطہٕ جیلرس سۭتۍ۔ دوٚپنس، یوٚتام نہٕ یہِ لیکھِتھ دی آیندٕ گژھِ نہٕ کٕہٕنۍ نماز باجماعت، توٚتام کتہِ چھُ یہِ تھاوُن؟ جیلس اندر۔ کٔشیٖرِ ہُنٛد مول تہِ گوٚو مجبوٗر پننِس اولادس جیل تھاونہٕ خٲطرٕ، مگر سُہ بنیو ڈرگ ایڈکٹ۔ بہٕ زانکھ تِم مٲلۍ، یِمو یورے ووٚن ایڈمنسٹریشنس، احسان کٔرِو، سون اولاد تھٲیہُن کتہِ؟ أمۍ مۄکلوو بیٚنہِ ہُنٛد مہر، أمۍ کوٚر مٲلۍ سُنٛد ATM تہِ مِس یوٗز۔ یہِ کینٛژھا گرِ اوس تہِ مۄکلیو۔ مگر بہٕ چھُس واقف أنٛدرٕ تہِ تہٕ نٮ۪برٕ تہِ۔ خبر کوٗتاہ سزا دیٖتن یِتھِس لڑکس، یوٚتام نہٕ تٔمِس دیٖنی تربیت آسہِ، سُہ چھُنہٕ امہِ بٮ۪مارِ نِش باز یِنہٕ وول، تٔمِس چھُنہٕ امہِ بٮ۪مارِ نِش شفا میلن وول۔ چوب، ٹارچر، امہِ سۭتۍ چھُنہٕ سُہ امہِ شراب نِش، امہِ زارٕ نِش، امہِ ڈرگ نِش باز یِنہٕ وول۔ بہٕ زانکھ تِم لڑکہٕ تہِ یِم أنٛدرٕ کنہِ ٲس بلیڈ سۭتۍ پنٕنۍ یہِ نرِ تہٕ پنٕنۍ یہِ سیٖنہٕ ژٹان۔ پتہٕ ٲسۍ مجبوٗر گژھان ایڈمنسٹریشن تِمن کانٛہہ پِل دِنہٕ خٲطرٕ۔ تِمن اوس تیوٗت آسان نشہٕ، تِم ٲسۍ بلیڈ سۭتۍ پنٕنۍ اتھٕ ژٹان، پننہِ نرِ ژٹان، پنٕنۍ سیٖنہٕ ژٹان، کیازِ تِمن اوس تمہِ انداز نشہٕ کھسان۔ پتہٕ ٲس باضٲبطہٕ طور منیجمنٹ مجبوٗر گژھان تِمن کانٛہہ پِل دِنہٕ خٲطرٕ۔ مگر کیازِ؟ یہِ کیازِ پیوٚو یہِ دۄہ وٕچھُن؟ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز تہِ اوس، ییٚلہِ تِم مبعوث آیہِ کرنہٕ، شرابُک دور دورا۔ تیوٗت اوس شراب آسان گرن اندر۔ ساروی کھۄتہٕ بوٚڑ سرمایہ دار گٔیاو سُہ، ییٚمِس مٹکن منٛز گرِ آسہِ ہے جمع کیٛاہ؟ شراب۔ مگر ییٚلہِ مربی اعظم محمد رسول اللہ صلی اللہ علیہ وسلم تربیت گوٚو کران، وارٕ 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 کوٚرُن قوم تیار۔ پتہٕ ییٚلہِ آیت گٔے سورہ مائدہٕچ نٲزِل، نٲزِل کیٛاہ گٔے؟ وۄنۍ ہسا چھُ شراب حرام، وۄنۍ ہسا چھُ زار، وۄنۍ ہسا چھِ صنم پرستی حرام۔ لاسٹٕچ یِمن گوٚبرن حافظن پرٛژھِو تُہۍ۔ پتہٕ اوس لاسٹس اتھ آیتس، "فَهَلْ أَنْتُمْ مُنْتَهُونَ"۔ ؤنِو مکیو، ؤنِو عربٕکیو، چھِوا یہِ شراب زار ترٛاونہٕ خٲطرٕ تیار؟ یورٕ گٔے بیک زبان آواز۔ یِتھے پٲٹھۍ گژھِ گژھٕنۍ ٲروٕنِس، خیرپورس، ویجبیٲرِس، پھِسلس، یِتھے پٲٹھۍ گژھِ گژھٕنۍ پرٛٮ۪تھ کُنہِ علاقس۔ انتہینا ربنا، پروردگارا چون حکم آو، أسۍ سٲری چھِ بیک زبان کرن وعدٕ، أزکہِ بعد چھِنہٕ أسۍ شرابس اتھٕ لاگن وٲلۍ، أزکہِ بعد چھِنہٕ أسۍ زار گِنٛدن وٲلۍ، أزکہِ بعد چھِنہٕ أسۍ اتھ حرامس نکھٕ گژھن وٲلۍ۔ مگر کمہِ سۭتۍ آو یہِ قوم باز؟ چوبو سۭتۍ کِنہٕ تربیت سۭتۍ؟ تربیت کٔمۍ کٔرٕکھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ از تہِ چھُ مسلمانو ممکن سون معاشرٕ بدلہِ، از تہِ چھُ گوٚبرو ممکن سٲنۍ کوٗر یی باز، سون نیٚچو یی باز۔ یہ نہیں دیکھنا کہ اہل الحدیث مسجد میں درسگاہ چلایا جا رہا ہے، یہ دیکھنا چاہیے اتھ درسگاہس منٛز چھا پزے قرآن پرناونہٕ یِوان، حدیث پرناونہٕ یِوان، سیرت پرناونہٕ یِوان، سیرت صحابہ پرناونہٕ یِوان؟ میانہِ گوٚبرا، میانہِ کٲشرِ مسلمان، مہ لگنے دھوکہٕ۔ یِم ژےٚ مولوی چھی ونان، یُتھ نہٕ یِمن درسگاہن آسٮ۪کھ پنٕنۍ بچہِ سوزان۔ بہٕ چھُسے واضح کٔرِتھ ونان، واللہ اگر تِم چٲنۍ خیر خواہ چھِ، بہٕ چھُسے واضح کٔرِتھ ونان، یِمو ژٕ رُکووُکھ، یہِ گوٚو وہابین ہُنٛد درسگاہ، یہِ گوٚو بداعتقادن ہُنٛد درسگاہ، یہِ گوٚو منکرن ہُنٛد درسگاہ، یہِ گوٚو کینٛژھامن ہُنٛد درسگاہ۔ یتھ دورس چھِ، اصلی اوس مےٚ یی اوٚنمُت موضوع تہِ، یپٲرۍ ہیوٚتُن وقت مۄکلُن۔ یتھ دورس منٛز چھِ دۄیہِ قٕسمُک فتنہٕ وٕنکیٚنس۔ کٔژ قٕسمُک؟ دۄیہِ قٕسمُک، تہِ تھٲیزیو تُہۍ یاد۔ أکِس چھِ ونان فتنۃ الشہوات، بیٚیِس چھِ ونان فتنۃ الشبہات۔ از چھِ دیٖنہٕ نِش دوٗراونہٕ یِوان، یا چھِ یِوان شبہات پٲدٕ کرنہٕ، یا چھِ یِوان شہواتس کُن یِم جوان بچہِ تہٕ بچی مٲیِل۔ تہِ آسِوٕ تۄہہِ میانہِ کھۄتہٕ زیادٕ علم کہِ وۄنۍ اوس شوالُک ژٔنٛدٕر نیرنَے، کورٮ۪ن تہٕ لڑکن ہُنٛد حال کیٛاہ گوٚو۔ تہِ چھُو تۄہہِ میانہِ کھۄتہٕ زیادٕ۔ یہِ ترِ نہٕ عام انسانس یہِ فکرِ کینٛہہ کہِ یہِ کِتھ پٲٹھۍ چھِ یِوان یہِ جوان یتھ شہوات کِس اتھ دلدلس منٛز پھساونہٕ۔ یہِ چھَنہٕ عام انسانس یہِ فکرِ تران کینٛہہ۔ اوے گٔے لۄکٹی بالغ، تِمن چھُنہٕ وۄنۍ ضروٗرت کہِ تِمن گژھِ وۄنۍ کانٛہہ اتھ معاملس اندر برونٛہہ کُن یُن۔ تِمن چھُ سورُے اتھس منٛز۔ تِم یِتھ پٲٹھۍ یژھن، تِتھ پٲٹھۍ ہیٚکن تِم پنٕنۍ شہوات پوٗرٕ۔ یہِ چھُ اکھ زہر اکھ۔ یہِ چھُ اکھ خطرناک ہتھیار اکھ، ییٚمۍ واریاہ بچہِ تہٕ بچی تبٲہی ہٕنٛدِس دہانس تام واتنٲے۔ تِم چھِنہٕ وۄنۍ روٗدمٕتۍ تہِ کینٛہہ، یہِ تِم ییٚمہِ ہتھیارٕ برونٛہہ ٲسۍ، ییٚمہِ موبایلہٕ برونٛٹھ، تِمن نِش اوس حیا، کردار، شرم۔ مگر رسول اکرم صلی اللہ علیہ وسلم فرمو، "اذا لم تستحی فاصنع ما شئت۔" گوٚبرۍ میٲنۍ، تھٲیزیو یہِ حدیث یاد، یہِ چھُ بخاری کتاب الادبس اندر۔ فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہاو، یُس تمام انبیاء کرامن ہٕنٛدِ کلام منٛز اکھ مشترک کلام چھُ اوسمُت آدم صٲبس پٮ۪ٹھ رسول اکرمس تام۔ گوٚبرۍ میٲنۍ، تھٲیزیو توجہ۔ اکھ گوٚو تِہُنٛد مشترک مشن اوس، "ان اعبدوا اللہ واجتنبوا"۔ صرف گژھن کٔمۍ سٕنٛز عبادت کرٕنۍ؟ یی اوس مِشن آدم صٲبس پٮ۪ٹھ کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلم۔ یی مِشن چھُ یتھ جماعتس۔ أسۍ تہِ چھِ ونان، "ان اعبدوا اللہ واجتنبوا الطاغوت۔" مگر رسول اللہ صٲبن فرمو بخاری شریف کہِ حوالہٕ، بیاکھ پیغام تہِ اوس مشترک تمام انبیاء کرامن ہُنٛد۔ تِمو تہِ چھُ پننِس پننِس اُمتس یہِ وعظ پوٚرمُت۔ یہِ وعظ چھُ پران پننِس اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ "اذا لم تستحی فاصنع ما شئت۔" بے حیا باش، ہر چه خواهی کن۔ تۄہہِ کیٛاہ توٚر فِکرِ؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس لڑکہٕ، یُس مسلمان، یۄس کوٗر بے حیا بنے، فاصنع ما شئت، تٔمِس چھِ یَلہٕ ترٛاوان اسلام، ژٕ یوٚت گژھکھ تہٕ ژےٚ سۭتۍ اوس مےٚ توٚتُے تام معاملہٕ، یوٚتام ژٕ کیٛاہ ٲسکھ؟ با حیا۔ ژٕ اوسُکھ میون توٚتام، یوٚتام ژٕ کیٛاہ اوسُکھ؟ ییٚلہِ ژےٚ نِش حیا رو، اذا رفع احدهما رفع الآخر۔ یہِ چھُ ایمان تہٕ حیا یکجا۔ ایمان تہٕ حیا کیٛاہ چھُ؟ فرموکھ، اذا رفع احدهما، ییٚلہِ دۄیو چیٖزو منٛز چھُ اکھ چیٖز راوان، رفع الآخر، بیاکھ چیٖز چھُ پانے ژلان۔ ییٚمِس حیا رو، تٔمِس روٗد نہٕ ایمان۔ بے حیاہس نِش گژھِ نہٕ ایکسپیکٹیشن تھاوٕنۍ، یہِ ہیٚکہِ مٲلِس حُسنِ سلوٗک کٔرِتھ، ماجہِ سۭتۍ حُسنِ سلوٗک کٔرِتھ، یہِ ہیٚکہِ محلہٕ خٲطرٕ خیر خواہ ٲسِتھ، یہِ ہیٚکہِ اِنسٲنیت خٲطرٕ خیر خواہ۔ أمِس نِش چھَنہٕ وۄنۍ خیر خواہی ہٕنٛز اُمید تھاوٕنۍ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، فرموکھ، أمِس مٲلِس تہٕ ماجہِ یی پرٛژھنہٕ، ییٚمۍ نہٕ اتھ ایمانس سۭتۍ آسہِ پنُن عیال جوٗڑمُت، أمِس یی وننہٕ، ژٕ چھُکھ دھوکہٕ دِنہٕ وول بنیومُت۔ کیٛاہ چھُکھ بنیومُت؟ ونے وۄنۍ دھوکہٕ دِنہٕ وول تہٕ بس۔ مگر فرمو، الا حرم اللہ علیہ الجنہ، یِتھِس مٲلِس اللہ تعالیٰ ہن کوٚرمُت جنت حرام۔ یِتھِس مٲلِس دی نہٕ جنت ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚمۍ دیندار بنوو پنُن اولاد۔ ہُہ چھُ ہوتہِ، یہِ چھُ ییٚتہِ۔ سُہ چھُ گُزریومُت مول۔ یہِ چھُ ییٚتہِ تُلان اَتھٕ تھوٚد۔ رب ارحمہما کما ربیانی صغیرا۔ ہوتہِ چھِ گژھان درجاتن بلندی۔ کٔمِس؟ مٲلِس تہٕ ماجہِ۔ سُہ چھُ تتہِ کران عرض، پروردگارو، ییٚمہِ عملہِ ہٕنٛدِ وجہ وٕنکیٚنس مےٚ درجاتن منٛز بلندی آیہِ کرنہٕ، یہِ کس عمل چھِ؟ بظٲہِر چھَنہٕ مےٚ یہِ عمل کٔرمٕژ کینٛہہ۔ تٔمِس چھُ وننہٕ یِوان، ژےٚ چھُتھ کھارا پوٗرِس اندر، ہٲروٕنِس اندر، ہاورِ مِشپوٗرس اندر، ژےٚ چھُتھ پھرسلس اندر، ژےٚ چھُتھ یارِ پوٗرِس اندر، ویجبٲرِس اندر پنُن اولاد ترٛوومُت صالح تہٕ پرہیزگار۔ بظٲہِر چھُکھ نہٕ ژٕ پانہٕ وٕنکیٚنس عمل کرن وول، مگر چون صالح اولاد گوٚو چانہِ خٲطرٕ وٕنکیٚنس دعایہ کلمات کران پیش۔ کیٛاہ گوٚو کران پیش؟ دعایہ کلمات۔ یِم دعایہ کلمات تھٲے قبول پروردگارن، چانٮ۪ن درجاتن اندر کٔر بلندی ذاتِ پاکہِ حضرت اللہ۔ ہتہٕ حض مولوی صٲب، دُنیا حض از حض درۄجر، ژٕ حض چھُکھ ونان دیندار بنٲیہُکھ، پتہٕ ہیٚکہِ نا تِم دُنیاہس سۭتۍ مقابلہٕ کٔرِتھ؟ ہیٚکہِ نہ حض؟ اللہم اکثر مالہ وولدہ وبارک لہ فیما اعطیتہ۔ ییٚمۍ کٔرٕے 10 ؤرین مےٚ خدمت، أمِس کٔرزِ مالس تہِ برکت عطا، عمرِ تہِ برکت عطا، اولادن تہِ برکت عطا۔ یہِ کینٛژھا أمِس عطا کرکھ، تتھ کٔرزٮ۪س برکت عطا۔ ییٚتہِ چھِ دیندارس تہِ دعا۔ یہِ گوٚو حضرت انسس خاص رضی اللہ تعالیٰ عنہ۔ مگر ییٚتہِ چھُ رسول اکرم صلی اللہ علیہ وسلم دِوان دیندارس دعا۔ نضر اللہ امرأ سمع منا شیئا۔ ہتا یُس میون حدیث بوزنہِ درٛاو، یُس میون دیٖن ہیٚچھنہِ درٛاو، یُس میون فرمان ہیٚچھنہِ درٛاو۔ سنن ترمذی، سنن ابو داؤد، سنن ابن ماجہ، بروایت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ کۭتیاہ خۄش چھِ گژھان ییٚلہِ مولوی صٲب ناو ہٮ۪تھ چھُ کٲنٛسہِ دُعا کران۔ خۄش چھا گژھان کِنہٕ نہٕ؟ مگر مولوی صٲبنِس ناو ہٮ۪تھ دُعا کرنس چھا گارنٹی یہِ ہیٚکہِ قبوٗل گٔژھِتھ؟ مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دُعاہس چھِ، سُہ ہیٚکہِ دُعا، سُہ چھُ ہمیشہِ قبوٗل گژھان۔ تِم کٔمِس چھِ دُعا کران؟ نضر اللہ امرأ سمع منا شيئا، وفي رواية سمع منا حديثا۔ ییٚمۍ میون فرمان بوٗز، یُس میون فرمان ہیٚچھنہِ درٛاو، یُس میون کلام ہیٚچھنہِ درٛاو، یُس میون دیٖن ہیٚچھنہِ درٛاو، تر و تازہ تھٲینہِ ہمیشہِ پروردگار، خۄش و خرم تھٲینہِ ہمیشہِ پروردگار۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم دِیہِ اتھ جماعتس دُعا، تِم روزِ نا خۄش تہٕ خۄشحال کِنہٕ تِمن آسہِ کمزوری؟ خۄش تہٕ تتہِ کٔمِس چھُ دُعا؟ یُس میون فرمان ہیٚچھنہِ درٛاو، میون دیٖن ہیٚچھنہِ درٛاو۔ مگر اتھ منٛز ہیٚکہِ بعض اوقاتن اندر کُنہِ ساتہٕ آزمٲیش تہِ ٲسِتھ، امتحان تہِ۔ دُعا تھٲیزیو تُہۍ یاد، پتہٕ پٲیزیو مےٚ یاد۔ رۄب چھُس فرماوان، اتھ منٛز ہٲوزِ دڑر تہٕ مضبوٗطی۔ گۄڈٕ چھُ اللہ تعالیٰ کُنہِ ساتہٕ آزمٲیش تہِ کران، گۄڈَے چھُنہٕ مقام تہٕ مرتبہٕ دِوان، گۄڈٕ چھِ واریاہ چیٖز پٮ۪وان برداشت۔ تہِ چھو تۄہہِ از تہِ پتہ، پگاہ تہِ پتہ، کٲلۍ کٮ۪تھ تہِ پتہ۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ پہلے آگ میں کودنا پڑتا ہے، پھر آگ کو گلزار اللہ بناتا ہے۔ گۄڈٕنیتھ کتھ منٛز چھُ پٮ۪وان وسُن؟ نارس اندر۔ ییٚلہِ نارس منٛز وسنہٕ خٲطرٕ گوٚو تیار ابراہیم، پتہٕ ووٚن رۄبن، قلنا یا نار کونی بردا وسلاما علی ابراہیم۔ اے نارو، ژٕ چھُکھ میون مخلوق، یتھ نہٕ سردی تہٕ گرمی گژھِ میٲنِس محبوبس محسوٗس، یُتھ نہٕ کُنہِ قٕسمُک تکلیف واتہِ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس۔ اللہ اکبر، اللہ اکبر۔ نارس کوٚرُس گُلزار پروردگارن، یتھ جماعتس تہِ نارس گُلزار۔ پروردگار سانٮ۪ن گرن تہِ ہاو سکوٗنُک بہار، امن و شانتی ہُنٛد بہار۔ پانے اوت نہٕ کینٛہہ۔ دوٚپنس، وۄنۍ چھُے اتہِ نیرُن۔ کتہِ چھُ نیرُن؟ عراق منٛز۔ واتُن کوٚت چھُے؟ مصر۔ کوٚت چھُے واتُن؟ مصر، فلسطین۔ تہٕ منٛگناوتھ 90 ؤرین قریباً۔ 90 ؤرین بنہِ نہٕ اولادہ اولادہ۔ استقامتس پٮ۪ٹھٕے روزِ کِنہٕ تٲویٖز گنٛڈِ؟ تٲویٖز گنٛڈیا؟ کِنہٕ میژا ویژا انو؟ کِنہٕ کندوٗرِ کرو؟ ییٚتہِ چھِ 3 ؤرین خاندر کٔرِتھ اولاد نہٕ بننٕے، دپان، بہٕ حظ اوسُس یِوان اہلِ حدیث مسجد، مگر 3 ؤری گٔے خاندرس، نیٚچوا ویٚچوا زاو نہٕ کینٛہہ، وۄنۍ چھُس نہٕ بہٕ گژھان اہلِ حدیث مسجد۔ بہٕ اوسُس بوزان چون واز، مگر تھوڑا گٔے دُکانس کیٛاہ کمی پہمتھ، لہذا پتہٕ ترٛوو مےٚ سورُے۔ پتہٕ گوس بہٕ بیٚیہِ ہوٗرۍ۔ کوٚت؟ ییٚتہِ پٮ۪ٹھ یہِ تَلہٕ چھُس کھولُن سورہ حج۔ کیٛاہ چھُس کھولُن؟ وَمِنَ النَّاسِ مَن يَعْبُدُ اللَّهَ عَلَى حَرْفٍ فَإِنْ أَصَابَهُ خَيْرٌ اطْمَأَنَّ بِهِ وَإِنْ أَصَابَتْهُ فِتْنَةٌ انقَلَبَ عَلَى وَجْهِهِ خَسِرَ الدُّنْيَا وَالْآخِرَةَ ذَلِكَ هُوَ الْخُسْرَانُ الْمُبِينُ۔ واریاہ لُکھ چھِ کِنارس پٮ۪ٹھ بِہِتھ کران، ییٚلہِ تِمن توحیٖد سۭتۍ، رفع الیدین سۭتۍ فٲیدٕ واتہِ۔ ہسا پزی چھُ توحیٖدس منٛز برکتٕے کٔر پروردگارن۔ برکتٕے کٔر پروردگارن۔ ییٚلہِ تِمن باسان، فٲیدٕ میوٗل، اللہ تعالیٰ فرماوان، تِم چھِ بڑٕ مطمئن آسان۔ وَإِنْ أَصَابَتْهُ فِتْنَةٌ، اگر وۄنۍ آزمٲیش کٔرٕس کُنہِ ساتہٕ، آزمٲیش چھا پننِس کِنہٕ وۄپرس؟ اولاد ہیٚکہِ بٮ۪مار پٮ۪تھ، برونٛٹھ پہن پکہٕ بہٕ۔ اولاد ہیٚکہِ گُزرِتھ، برونٛٹھ پہن پکہٕ بہٕ۔ 2 ؤرین ہیٚکہِ نہٕ باغس فصل نیٖرِتھ، برونٛٹھ پہن پکہٕ بہٕ۔ کُنہِ ساتہٕ ہیٚکہِ جسمٲنی آزمٲیش تہِ، کُنہِ ساتہٕ ہیٚکہِ مٲلی آزمٲیش تہِ۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ۔ وَنُکھ حض، دَپُکھ گۄڈَے روٗزِو تیار۔ یہِ چھُنہٕ دارِ وٮ۪ستونہ، خوف تہِ آسہِ۔ خوف تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ کُنہِ ساتہٕ خوف، کُنہِ ساتہٕ عیٖذ دۄہ تہِ آسہِ نماز پاو، طاقتٕے آسہِ۔ والجوع، بۄچھِ۔ ژٕ تہٕ بہٕ چھُنہٕ کُنے منٛز مُجرا۔ میٲنۍ چھَنہٕ کانٛہہ حیثیتٕے۔ یہِ چھُس بہٕ دِلہٕ وَنان۔ تَتھ چھُم اللہ تعالیٰ گواہ۔ میٲنۍ چھَنہٕ کانٛہہ حیثیت۔ کُنہِ ساتہٕ گژھِ آزمٲیش۔ ہے، عیٖذ دۄہ تہِ آسہِ نہٕ ناٹہٕ پھوٚلہ کِہیٖنۍ۔ گژھِ۔ پیغمبر کریم صلی اللہ علیہ وسلم۔ موج چھِ، ناو چھُس عائشہ۔ کیٛاہ چھُس ناو؟ فرماوان، اَکہِ رٮ۪تُک ژٔنٛدٕر، بیٚیہِ رٮ۪تُک ژٔنٛدٕر، پتہٕ بیٚیہِ رٮ۪تُک ژٔنٛدٕر۔ یعنی 2 رٮ۪تھ ٲسۍ سٲنِس گرس منٛز گُزران۔ گۄڈٕ اوس ژٔنٛدٕر کھسان، گٔیاو اَکہِ رٮ۪تُک، پتہٕ بیٚیہِ رٮ۪تُک، گوٚو رٮ۪تھ برابر۔ پتہٕ اوس بیٛاکھ کھسان۔ کٔژ ژٔنٛدٕر ٲسٕس بہٕ وٕچھان؟ ترٛٮ۪ن ژٔنٛدرن منٛز اوس نہٕ میٲنِس گرس منٛز دانٕے دزان۔ کٔژن؟ مگر قیام اللیل اوس آسان نبی اکرم صلی اللہ علیہ وسلم۔ قیام اللیلس منٛز اوس پایہِ مبارک، کانٛہہ ورمہِ مبارک۔ ماجہِ پرٛژھُکھ عروہ بن زبیرن رضی اللہ عنہ، دوٚپُن، مےٚ ؤنۍ تو، یِمن 2 رٮ۪تن کتھ پٮ۪ٹھ ٲسوٕ تُہۍ زِندٕ روزان؟ دوٚپنس، الاسودان، دۄن کرٛہنٮ۪ن چیٖزن پٮ۪ٹھ، التمر والماء۔ اورٕ اوس یِوان تُہُنٛد روحٲنی مول محمد رسول اللہ۔ کیٛاہ منظر آسہِ ہے، اللہ اکبر۔ ییٚلہِ اورٕ آسہِ تشریف مبارک انان محمد رسول اللہ۔ عائشہ، کینٛژھا چھا؟ بس عرض کران، کِہیٖنۍ نہ حض آز تہِ یا رسول اللہ۔ فرمان حض، پِلناو تریش گِلاسا۔ کیٛاہ پِلناو؟ پِلناو کھٔزرا۔ کھٔزٕر تہٕ تریش گِلاس اوس چٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر راتھ کیُتھ ییٚلہِ وۄتھان ٲسۍ، تہجدٕچ نماز ٲسۍ پران، پایہِ مبارکن اوس کھسان ورمہِ مبارک۔ یِہے عائشہ ٲس وۄتھان رضی اللہ۔ نہ حض، یوٗت کیٛازِ چھُو پننِس جسمِ مبارکس دِوان تکلیف، پننِس ذاتِ مقدسس دِوان تکلیف؟ یورٕ اوس آسان جواب، افلا اکون عبدا شکورا۔ بنہِ نا یتھ حالتس منٛز تہِ زیادٕ زیادٕ شُکر گُزار جناب محمد رسول اللہ، یہِ ژےٚ تہٕ مےٚ سوٗزمُت چھُن۔ وَن کانٛہہ چھا سُہ ییٚمِس نہٕ 20,000، 30,000 چھِ رٮ۪تس گرس پٮ۪ٹھ خرٕچ گژھان؟ کانٛہہ چھا؟ یہِ گوٚو کم از کم مےٚ ہِوِس غریٖبس تہِ 20,000 تہٕ 30,000 گرس پٮ۪ٹھ خرٕچ۔ کٕہٕنۍ گرٕ چھُنہٕ ییٚتہِ نہٕ زٕ سِنۍ آسن کالچس۔ آسان چھا؟ کٕہٕنۍ گرٕ چھُنہٕ ییٚمِس نہٕ بچس چھُ دۄہس 100 رۄپیہِ، یا 100 رۄپیہِ تہِ سوزان، سیُن تہِ سوزان، مکان تہِ سوزان، دُکان تہِ سوزان، کیٛاہ کیٛاہ چھُ سوزان ذاتِ پاکہِ حضرت اللہ۔ مگر شُکر گُزٲری چھا؟ پرٛژھ کٲنٛسہِ، نہ حض برابر دی، نہ حض کِہیٖنۍ، نہ حض کِہیٖنۍ، نہ حض سختی حض، سختی حض۔ دس مولوی صٲب، سختی حض، سختی حض۔ نہ سا، اللہ تعالیٰ ہن مکان تہِ سوٗزٕے، ژورن شُرٮ۪ن ژور مکان۔ پرُس، پاو حدیث مبارک یاد۔ ژیر پہمت گژھِ تہٕ أتھۍ سۭتۍ کرو اختتام۔ پاو یاد، والحمد للہ تملأ المیزان۔ ترکرِ پوتُر چھُ یا وزن دار کرُن ترکرِ پوتُر، یتھ منٛز نیکی گژھِ نہٕ صُبحن وزن ژےٚ تہٕ سُہ کمہِ سۭتۍ گژھِ؟ والحمد للہ تملأ المیزان۔ ییٚلہِ بار بار آسٮ۪کھ پران الحمد، یُس بار بار آسہِ پران الحمدللہ، أمۍ سُنٛد نیکی ہُنٛد ترکرِ پوتُر کرِ پگاہ وزن دار ذاتِ پاکہِ حضرت اللہ۔ ییٚمۍ یوٗتاہ ٲسِتھ تہِ آسہِ ناشُکری کٔرمٕژ، أمۍ سٕنٛدِس ترکرِ پوترس آسہِ نہٕ وزن کینٛہہ۔ دیندار بٔنِو، شُکر گُزار بٔنِو۔ تہٕ حضرت انس بن مالک سُنٛد یہِ دعا پٲیِو یاد، اللہم اکثر مالہ وولدہ وبارک لہ فیما أعطيته۔ پروردگارا، مالس تہِ کٔرزٮ۪س برکت، اولادن تہِ کٔرزٮ۪س برکت، یہِ کینٛژھا سوزِہٮ۪س تتھ کٔرزٮ۪س برکت۔ دپان دعا کوٚر قبول پروردگارن۔ مال کوٗتاہ سوٗزنم؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ فرماوان سارنٕے اوس باغن نیران مدیٖنس منٛز اکہِ لٹہِ ؤریس فصل۔ بہٕ اوسُس باغس دِوان نظر، اتھ اوس ؤریس زٕ فصل سوزان پروردگار۔ کٔژ فصل؟ سارنٕے ٲس عمر 60، 90، 70۔ 110 علاوٕ اوس ییٚمہِ ساتہٕ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ امہِ حدیث مبارکُک پننہِ زبٲنۍ بیان کران، دپان، 100 علاوٕ بٲژن ہُنٛد زیُٹھ بنووُس پروردگار۔ کٔژن؟ اولادن ہٕنٛدۍ اولاد، تِہنٛدۍ اولاد، تِہنٛدۍ اولاد، یوٗتاہ بہار وٕچھنووُس پننہِ عیالُک ذاتِ پاکہِ حضرت اللہ۔ مگر ییٚلہِ خدمت کٔرٕم کٔمِس؟ کٔرِو تُہۍ تہِ خدمت دیٖنس، کٔرِوا؟ وعدٕ چھا؟ انشاءاللہ۔ ییٚمہِ ساتہٕ حلقہٕ کرِ آلو، تحصیٖل کرِ آلو، ضلعہٕ کرِ آلو، مرکز کرِ آلو، پنٕنۍ مقٲمی جمعیت کرِ آلو، تمہِ ساتہٕ سوٗزِو پننِس دیٖنس۔ از تہِ چھُ یتھ دپان، اسہِ حظ گژھن تنگی وۄنۍ، ہر کنہِ گوٚژھ کینٛژھا۔ اسہِ چھُ پِلر کھٲلِتھ، صرف چھِ سلیب ترٛاوٕنۍ۔ کٔرِہو کینٛژھا تُہۍ تہِ۔ بہٕ چھُس نہٕ زبردستی کران، نہ چھُ مےٚ اجتماع، مےٚ ونیٛاو یِمن متہٕ ٲسۍتو کران اجتماعن منٛز یہِ اعلان ویلان، مگر یِمن چھِ مجبوٗری آسان، یِم کیٛاہ مانن؟ یِم چھا مانان؟ یِمن چھِ مجبوٗری پنٕنۍ آسان۔ دپان شِشترس 60 کوینٹل چھِ اَسہِ ضروٗرت، 60 نفر ؤتھۍتن تھوٚد، بہٕ وٕچھِ ہا گۄڈٕنیُک نفر کُس وۄتھِ تھوٚد، یُس دپہِ میٲنۍ گٔے 2 کوینٹل، میٲنۍ گٔے 3 کوینٹل۔ یہِ چھُ خیر پوٗر، ییٚتہِ گژھِ خیرٕے یوت آسُن انشاءاللہ۔ 8 کوینٹل، ماشاء اللہ، اللہ تعالیٰ بنٲونی توشے آخرت تہٕ صدقے جاریہ۔ وۄنۍ روٗز کٔتۍ؟ 52۔ وۄنۍ وۄتھن توتہِ 40 نفر تھوٚد، بیٚیہِ 2 کوینٹل، پتہٕ روزن 50۔ 2 کوینٹل کُس دِ بیٛاکھ؟ انشاءاللہ۔ پٔتۍ کِنۍ تہِ، دٔچھِنۍ تہِ، کھووُرۍ تہِ، سٲری وۄتھن تھوٚد انشاءاللہ۔ رۄب کرِ خیر و برکتس اندر جاے۔ وٕچھو 2 کوینٹل، 2 کوینٹل دی پنُن عزیز انشاءاللہ۔ گٔے 10، وۄنۍ روٗدۍ 50۔ وۄنۍ گوٚو 1-1 کوینٹل، 50 نفر وۄتھن خیر پورِکۍ تھوٚد انشاءاللہ۔ 1-1 کوینٹل دِمو، تمہِ پتہٕ کرو انشاءاللہ دعا بارگاہ الہیس اندر، تہٕ تمہِ پتہٕ کرو انشاءاللہ العزیز رب العالمین سٕنٛدِس دربارس اندر پننٮ۪ن مسٲیلن حل ژھانڈنہٕ خٲطرٕ زارٕ پار۔ کورِ چھِ بالغ، نیٚچی چھِ بالغ، بٮ۪مار دٲری چھِ گیراو کوٚرمُت۔ اللہ تعالیٰ کرٮ۪کھ سارنٕے شفایہِ کاملہ، شفایہِ عاجلہ۔ 50 نفرن منٛز انشاءاللہ کُس وۄتھِ وۄنۍ امہِ پتہٕ ترٛیٚیِم نفر، یُس دپہِ میون تہِ گوٚو زٕ پنُن عزیز، اللہ تعالیٰ کٔرنیو قبول پننہِ بارگاہہِ اندر۔ وۄنۍ روٗد 48۔ کٔژ؟ اکھ۔ وۄنۍ روٗد 47۔ اہن حظ۔ کٔژ؟ پانٛژھ۔ الحمدللہ۔ وۄنۍ روٗد 42۔ 47 والو پانٛژھ، شاید چھُ مےٚ میتھ ٹھیٖک۔ وۄنۍ روٗد 42۔ اہن حظ، پٔتۍ کِنۍ اکھ، وۄنۍ روٗد 41۔ وۄنۍ گژھن 40 روزٕنۍ۔ اہن حظ، کٔژ حظ؟ 10 کوینٹل، ماشاء اللہ، اللہ تعالیٰ کٔرِنو قبول پننہِ دربار۔ وۄنۍ روٗدۍ تیٚلہِ کٔژ حظ؟ 31۔ 31 نفر وۄتھن وۄنۍ تھوٚد۔ شِشتٕر کرو برابر انشاءاللہ۔ پتہٕ کرو سیٖمٹس تھوڑا پانہٕ ؤنۍ انشاءاللہ۔ ہاں؟ 5 کوینٹل بیٛاکھ، ؤلۍ تو 31ن پانٛژھ۔ وۄنۍ کٔژ روٗدۍ؟ 27۔ یِم کٔژ چھِ؟ 16,500۔ یِم کٔژ کوینٹل گٔے؟ سرینگرٕ پٮ۪ٹھ چھِ یہِ اکھ 16,500۔ خۄرشیٖد صٲبسٕے آسہِ پتہ کٔہۍ چھُ کوینٹل؟ کٔژ حظ؟ 6000۔ 6000۔ یِم کٔژ گٔے؟ 60۔ 2.5 کوینٹل۔ وٲتۍ تو یِمن 2.5۔ کٔژ روزِ؟ وۄنۍ کوٗتاہ روٗدِ؟ 23.5۔ وۄنۍ وۄتھن 23 نفر تھوٚد انشاءاللہ 1-1 کوینٹل۔ یا وۄتھن 10 نفر تھوٚد یِم زن، اہن حظ، انشاءاللہ العزیز 2-2 کوینٹل، 3-3 کوینٹل دِن، یِم کرو 60 برابر رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ 1-1 کوینٹل دِین سٲری انشاءاللہ۔ اہن حظ۔ دپان 1 کوینٹل دی حسن پوٗر یوٗنٹ تہِ، الحمدللہ۔ یِم تہِ چھِ نرِ مٔزوٗرٕے۔ اللہ تعالیٰ کٔرِنکھ دِن دُگنی رات چُگنی ترقی عطا۔ وۄنۍ کٔژ روٗدۍ؟ 9000 ہووُر حسن پوٗر 1 کوینٹل۔ یِم تہِ چھِ نرِ مٔزوٗر میٲنۍ پٲٹھۍ، یِمن تہِ کٔرِن دِن دُگنی رات چُگنی ترقی عطا۔ نوجوانٕے یوت تتہِ۔ ہووُر مشپوٗر پٮ۪ٹھ کٔژ؟ 9000۔ تِم گٔے قریباً 1.5 کوینٹل پٮ۪ٹھ، 1.5 کوینٹل۔ وۄنۍ کوٗتاہ روٗد؟ وۄنۍ کوٗتاہ روٗد گوٚبُر؟ وۄنۍ 21.5۔ وۄنۍ وۄتھن تیٚلہِ 19 نفر انشاءاللہ تھوٚد۔ 19 نفر 1-1 کوینٹل۔ یہِ کرو برابر ششتٕر، پتہٕ دِمہوس انشاءاللہ سیٖمٹس دکہٕ رژھ کھنڈ تہٕ پتہٕ دی اللہ تعالیٰ سُہ اَسہِ انشاءاللہ تار۔ بیٛاکھ کوینٹل، وۄنۍ روٗد 18.5۔ 18، وۄنۍ گژھِ، ییٚتہِ چھُ میٖڈیا تہِ، یہِ روزِ پام خیرپوٗرِس۔ اہن حظ، 1 کوینٹل، وۄنۍ روٗد 17.5۔ بیٛاکھ، بیٛاکھ۔ اہن حظ، پنُن عزیز تہٕ شفیق، پنُن حافظ صٲب، الحمدللہ، تہٕ عرفان صٲب بیٛاکھ کوینٹل، وۄنۍ روٗدۍ 16.5۔ اَسہِ چھِ ہمشیر ہوٚتھس، مےٚ باسان 16 دِن تِمے۔ مردو ہیوٚت الحمدللہ مٹہِ وٕنیُک تامتھ قریباً 45۔ وۄنۍ روٗدۍ اَسہِ 16 کوینٹل، یِم کرن اَسہِ ہمشیر سوزن لسٹ اَتہِ پٮ۪ٹھ تِم کٔژ کوینٹل دِن انشاءاللہ۔ پنٕنۍ یِم زن عزیز چھِ ییٚتہِ، تُہۍ کٔرِو یِم 6 کوینٹل، 10 تھاوو مستوراتن انشاءاللہ۔ 6 کوینٹل کٔرِو مرد مکمل، 10 تھاوو پننٮ۪ن ہمشیرن کورٮ۪ن انشاءاللہ۔ اہن حظ، 1 کوینٹل۔ وۄنۍ روٗدۍ 10و منٛز 9۔ وۄنۍ کٔرِو یہِ حظ یہِ شیٚیو منٛز 5۔ 5 کوینٹل کٔرِو مرد، 10 کرن مستورات۔ بہٕ وٕچھِ انشاءاللہ تِم دِن آز بالی دوٗر وغیرہ، یِم کرن انشاءاللہ۔ اہن حظ، بیٛاکھ کوینٹل تہِ آو، وۄنۍ روٗدۍ 4 کوینٹل۔ ژور نفر وۄتھن تھوٚد، ژور نفر۔ بٹہٕ پوٗر 2 کوینٹل، یِم تہِ نرِ مٔزوٗر، پانہٕ تہِ قرض دار مسجد ہٕنٛدِس بارس منٛز، مگر ہمت تہٕ حوصلہٕ، رب العالمین کٔرنکھ غیبی خزانو منٛز پنُن مدد۔ وۄنۍ روٗدۍ 2 کوینٹل مردن ہٕنٛدِ خٲطرٕ، مرد وۄتھن 2 کوینٹلن ہٕنٛدِ خٲطرٕ تھوٚد، تہٕ مستورات سوزن ہمشیر اَسہِ 10 کوینٹلن ہُنٛد لسٹ۔ 2 کوینٹل گٔے الحمدللہ، گٔے الحمدللہ 50 کوینٹل مکمل۔ وۄنۍ روٗدۍ 10 کوینٹل، یِم کرن سانہِ ہمشیر۔ بیٚیہِ چھِ سیٖمٹس زٕ گاڑِ۔ ہلکے ہور مشپور یہِ کمٹمنٹ کٔر، یِمو کوٚر برابر۔ وۄنۍ چھِ سیٖمٹس زٕ گاڑِ یِمن لگان۔ تِم گٔے 160 ضربِ 2۔ تِم کوٗتاہ گٔے؟ 360۔ 300 دِمہوکھ ییٚتہِ جمع کٔرِتھ، 60 کرن پانے۔ وٕچھو پانٛژھ کُس دی گۄڈٕنِکۍ پانٛژھ۔ دپان، صدر تحصیل صٲب، میٲنۍ پانٛژھ گۄڈٕنِکۍ۔ 5 تہٕ 5 گٔے 10۔ یِتھے پٲٹھۍ وۄتھن، اہن حظ، 5 تہٕ 5 10۔ 50 بیٚیہِ کُس دی، 10 بیٚیہِ کُس دی، 40 بیٚیہِ کُس دی؟ 300 کرو مکمل، تمہِ پتہٕ کرو رۄبس زارٕ پار انشاءاللہ۔ 10 بیگ آیہِ۔ مشتاق صٲب دپان بیٚیہِ پانٛژھ، بیٚیہِ پانٛژھ پنُن عزیز، گٔے 20۔ 20 تہٕ 5 گٔے 25، 25 تہٕ 5 گٔے 30۔ 30۔ وۄنۍ دِیِو 50، اہن حظ، 30 تہٕ 5 گٔے 35۔ 35 تہٕ 5 گٔے 40۔ 40 آیہِ۔ اہن حظ۔ ہاں؟ 10 گٔے 50۔ اللہ تعالیٰ کٔرِن قبوٗل پننہِ بارگاہہِ اندر۔ 50۔ بشیر صٲب پانٛژھ گٔے 55۔ الحمدللہ۔ بیٚیہِ کٔرِو ہمت رژھ کھنڈ انشاءاللہ۔ رۄب کرِ خیر و برکتس اندر جاے۔ بیٚیہِ گٔے 60، پنُن گوٚبُر بیٚیہِ پانٛژھ۔ 60 تہٕ 5 گٔے 65۔ 65۔ 65 10 گٔے 75۔ 75 کٔژ گوٚبُر؟ 75 تہٕ 5 گٔے 60۔ انشاءاللہ بیٚیہِ تہِ کرن۔ یپٲرۍ چھِ واریاہ یِم 50 بیگ تہِ ہیٚکن دِتھ، 40 بیگ تہِ ہیٚکن دِتھ۔ سُہ کٔرِو مکمل انشاءاللہ۔ رب العالمین کَرِوٕ پننِس رحم و کرمس اندر جاے۔ یوٗنٹ برازلو دپان 10 بیگ۔ یِم چھِ انشاءاللہ مستقبل قریبس اندر پنُن جامع تہِ بناون وٲلۍ، پانہٕ تہِ زٔمیٖن ہٮ۪نہٕ وٲلۍ، پانہٕ تہِ اجتماع کرن وٲلۍ۔ اتہِ چھُ اجتماع کرُن برازلو۔ یُس یُس برازلو اجتماع خٲطرٕ تیار چھُ، سُہ تُلہِ اتھ تھوٚد۔ کُس کُس یی؟ بہٕ تہِ یِمہٕ انشاءاللہ۔ سٲری گژھو برازلو انشاءاللہ۔ 100 بیگ آو 195۔ وۄنۍ روٗد صرف 105۔ 95 آیے، بیٚیہِ دیُت 100۔ وۄنۍ روٗد 105 300۔ 105، بیٛاکھ ہا دی 40، بیٛاکھ ہا دی 30، بیٛاکھ ہا دی 20۔ اہن حظ، ہمشیر کرن انشاءاللہ لسٹ پیش۔ تتہِ آسہِ میون گوٚبُر تہِ، نیلوفر گوٚبُر تہِ ما آسہِ تتہِ، فینسی گوٚبُر تہِ ما آسہِ تتہِ مےٚ پنُن۔ تِم تہِ کرن انشاءاللہ تتہِ میانٮ۪ن یِمن ہمشیرن نِش، ماجن نِش، کورٮ۪ن نِش انشاءاللہ پنُن نذرانہٕ جمع۔ رب العالمین کرِ خیر و برکتس اندر جاے۔ ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن امواتن مغفرت۔ جناب، پانٛژھ بیگ گٔے 200 برابر، وۄنۍ روٗد 100۔ 100 بیگ خٲطرٕ اگر 20 نفر گژھن پانٛژھ پانٛژھ بیگ دِنہٕ خٲطرٕ تیار، رۄب کرِ پننِس رحم و کرمس اندر جاے۔ بیٛاکھ 100 تہِ آو، پٔرِو الحمدللہ۔ الحمدللہ رب العالمین، الحمدللہ رب العالمین، اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے ہُنٛد یہِ نذرانہٕ قبوٗل۔ رب العالمین تھٲینو پننہِ دربار۔ سیٖمٹ 100 بیگ ییٚمۍ چھُ وعدٕ کوٚر، تِمو دیُت ییٚتھی۔ الحمدللہ رب العالمین۔ نوٚو اجتماع کرو انشاءاللہ دوٚیمِس پورس منٛز۔ کروا؟ انشاءاللہ نوٚو اجتماع۔ امیُک مطلب گوٚو، توٚت تامَتھ چھَنہٕ اَسہِ دعوت دِنۍ کینٛہہ، یوٚتَتھ تامَتھ نہٕ دوٚیِم پور گژھِ وۄنۍ تیار۔ رؤف صٲب تہِ کرن، عبدالرؤف صٲب تہِ، رئیس صٲب تہِ، سٲری کرن ییٚتہِ محنت۔ نوٚو اجتماع آسہِ دوٚیمِس پورس اندر، تمہِ دۄہ ہاوو تُہُنٛد نذرانہٕ چھُ انشاءاللہ رب العالمینن پننہِ بارگاہہِ منٛز کوٚرمُت قبوٗل۔ تہٕ یہِ آسہِ عٲلی شان جامع، یہِ چھُنہٕ جامع یوت کینٛہہ، یہِ چھُ اسہِ دارالاسلام ییٚتہِ، دارالاسلام ییٚمہِ حیثیت، دارالعلوم ییٚمہِ حیثیت کہِ ییٚتہِ چھِ بچہِ تہِ گژھان تیار، بچی تہِ گژھان تیار۔ رب العالمین کرِ ییٚتہِ تہِ انشاءاللہ العزیز دیٖنس واریاہ برکت عطا۔ یِمو یہِ زٔمیٖن دِژمٕژ، یِمو ییٚمہِ خٲطرٕ محنت کٔرمٕژ ابتدا پٮ۪ٹھ۔ بہٕ چھُس تھوڑا وٲقف یتھ ابتدا پٮ۪ٹھٕے۔ تِمن دۄہن ٲسۍ یِم سٲرسٕے سٲنسٕے تحصیلس سۭتۍ، یِمو امہِ خٲطرٕ گوٚبرو، کوریو، ماجو، بُزرگو محنت کٔر۔ ؤلنو عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ بیٛاکھ دپان 10 بیگ، گٔے 310، تہٕ مستورات تہِ کرن انشاءاللہ العزیز تتہِ۔ بیٛاکھ تہِ پانٛژھ، گٔے تیٚلہِ 315۔ یہِ گوٚو علاوٕے وۄنۍ۔ 315 تہٕ 60 کٔژ گٔے؟ 300، ہہ؟ روٗد تہِ سٮ۪کھ، سُہ گژھِ أتھۍ منٛز وۄنۍ انشاءاللہ العزیز۔ بیٛاکھ پانٛژھ بیگ، رب العالمین کٔرنو پننہِ دربار قبوٗل۔ یِم گٔے 400 علاوٕ، أتھۍ منٛز نیرِ وۄنۍ روٗدۍ تہِ انشاءاللہ العزیز۔ رب العالمین کٔرنو قبوٗل پننہِ بارگاہہِ اندر۔ أسۍ چھِ سٮ۪ٹھاہ زیادٕ ییٚتہِ کٮ۪ن غیوٗر، دیٖندار، با اخلاق، با عمل مسلمانن ہٕنٛدۍ مشکوٗر ممنوٗن، دوٗر دراز علاقہٕ پٮ۪ٹھ یِنہٕ والٮ۪ن گوٚبرن ہٕنٛدۍ مشکوٗر ممنوٗن۔ یُس مےٚ سۭتۍ یِتھ پٲٹھۍ تہِ پھیرِو 50، 100، ییٚمِس یہِ آسہِ طاقت، رب کٔرِو پننِس خٲر و برکتس اندر جاے۔ بیٚیہِ لیکھنو تۄہہِ تہِ یہِ عیٖدِ سعیٖد، خوشی کٔرنو تُہنٛدِس اہل و عیالس تہِ عطا، تۄہہِ تہِ عطا۔ ہمو غمو نِش رٔچھنو پروردگار، کٔرنو کامیٲبی تہٕ کامرٲنی اندر جاے، کٔرنو رحم و کرمس اندر جاے۔ بے روزگارن سوٗزِن رُت روزگار، زمیٖندارن عیال بارن کٔرِن کامیاب، مُلٲزِم پیشن کٔرِن کامیاب، نانگارن کٔرِن کامیاب، نڑِ مزوٗرن کٔرِن کامیاب، کورِ بالغ نیک جوڑٕ کٔرنکھ عطا، نیٚچی بالغ۔ اکھ پھیر باجر تہِ آو، الحمدللہ۔ رب العالمین کٔرِن أمِس صاحبہٕ سُنٛد یہِ نذرانہٕ تہِ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خٲر و برکتس اندر کٔرنکھ جاے۔ اپارِ یپٲرۍ ٲروٕنۍ حسن پوٗر سارنٕے کٔرنکھ آباد، یپٲرۍ پھِسل یاری پوٗر سارنٕے، بدُڑ وغیرہ سارنٕے کٔرنو آباد پروردگار، یپٲرۍ ہووُر مشپوٗر وغیرہ، یِمن سارنٕے علاقن ہٲیِن اللہ تعالیٰ پنُن بہر۔ اکھ گٔر وُڑ آیہِ، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ تہِ قبوٗل، دیٖن و دُنیا کٔرنو آباد، بیٚیہِ کٔرِن تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن تہِ مغفرت، مومنن تہٕ مومناتن تہِ مغفرت۔ یتھ گامس کٔرِن عبدالآباد، یتھ علاقس کٔرِن عبدالآباد۔ پانہٕ ؤنۍ تھٲینو اتحاد، اتفاق، خیر، بلٲیی، حسنِ ظن پانہٕ ؤنۍ۔ رب العالمین کٔرنو کامیٲبی تہٕ کامرٲنی اندر جاے۔ وآخر دعوانا أن الحمد لله۔